ابو ہریرہ کران بیان، دپان، شخص اکھ اوس جنگل پکان، یہِ چھُ صحیح حدیث مبارک، مسلمس اندر تہِ تہٕ بخاریس اندر تہِ۔ ابو ہریرہ کران بیان، یہِ اوس جنگل منٛز پکان، اتہِ کھوٚت اوٚبُر واریاہ زیادٕ کرٛہُن، أمۍ ہیوٚژ تھوڑا سپیڈ بڑاوٕنۍ، بہٕ نیرٕ۔ مگر اوٚبرٕ منٛز آیہِ آواز، اوٚبرٕ منٛز درٛاے آواز، اسق حدیقۃ الفلان، گژھ سا اے اوٚبرا، فلٲنۍ سُنٛد باغ کر سارا۔ شیٖن تہٕ روٗد ژھانڈن والیو، پانس تہِ دِمو نظرا، اسہِ کیٛاہ کوٚر؟ ژوٗنٛٹھۍ نیٖرِتھ، ہاں؟ ژوٗنٛٹھۍ نیٖرِتھ، دانہِ نیٖرِتھ، فصل نیٖرِتھ، پتہٕ کیٛاہ کوٚر؟ اتھ تہِ دِمو نا نظر۔ یِمن دپو نہ حض، اللہ تعالیٰ چھُنہٕ اسہِ رحمت بارانٕے برساوان، نہ حض، وۄنۍ کرے نماز استسقا تہِ پریو، توبہٕ تہِ کریو، زارٕ پار تہِ کریو، مگر زارٕ پارٕ یوت ما چھُ، پنٕنۍ اعمال تہِ چھِنا بدلاوٕنۍ، پنٕنۍ اعمال چھِ بدلاوٕنۍ۔ دوٚپُن، اتہِ ییٚلہِ اوٚبرٕ منٛز گٔے آواز، اسق حدیقۃ الفلان، گژھ سا فلٲنۍ سُنٛد باغ کر سارا۔ بہٕ رُکیوس، مےٚ دوٚپ، اوٚبرٕ منٛز گٔے آواز، یہِ ما چھِ لۄکٕٹ کتھ؟ اوٚبرٕ منٛز آواز گژھٕنۍ، فلٲنۍ سُنٛد باغ کر ناو دِتھ، فلٲنۍ یعنی عبدالستار اوس سا ناو، عبدالغنی اوس سا ناو، أمۍ سُنٛد باغ کر سارا۔ بہٕ رُکیوس۔ امہِ پتہٕ برسے پتھریلی زمین پٮ۪ٹھ زبردست بٲرِش۔ یہِ بٲرِش گٔے أکِس نالہِ منٛز جمع، ینس منٛز جمع۔ تُہۍ چھِوا ینٕے ونان؟ ینس منٛز جمع۔ یا اتھ، یُس اتھ ونان چھِ آز، نہرِ منٛز جمع۔ امہِ پتہٕ چھُ یہِ آب پکان۔ یہِ آب چھُ، بہٕ چھُس اتھ آبس منٛز پتہٕ پتہٕ پکان۔ بہٕ چھُس دپان، ربہٕ چھُ کیٛاہ تام منظر ہاوان، بہٕ پوٚکُس اتھ آبس پتہٕ پتہٕ۔ بہٕ تہِ وُچھ مےٚ زمیٖندارن لِونہِ چونٛچہِ ہٮ۪تھ اتھ آبس پننِس باغس کُن کیٛاہ دِوان؟ سیٚزر دِوان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ شخصن پرٛژھ أمِس نفرس، دوٚپنس، ہے آب برن والہِ، ما اسمک، مےٚ وَن ژےٚ کیٛاہ ناو؟ ژےٚ کیٛاہ ناو؟ أمۍ کوٚر بیان۔ ییٚلہِ أمۍ ناو ووٚن، یہِ ناو اوس سُے ناو، یُس اوٚبرٕ منٛز ناو آلو گوٚو۔ مےٚ دوٚپمس، مےٚ وَن تہٕ ژےٚ کیٛاہ عمل نامے آمُت؟ ہے، یہِ ما چھِ لۄکٕٹ کتھ؟ ہے، مےٚ وَن ژےٚ کیٛاہ ناو؟ ییٚلہِ أمۍ ناو ووٚن، مےٚ دوٚپمس، ژےٚ کیٛاہ عمل نامے اعمالس اندر؟ ژٕ کیٛاہ یہِ عملہٕ کران؟ أمۍ دوٚپ، ژٕ کیٛازِ مےٚ پرٛژھان یہِ چیٖز؟ ژٕ کیٛازِ مےٚ یہِ پرٛژھان؟ ژٕ کیٛاہ عملہٕ کران؟ أمۍ ووٚن أمِس سورُے واقعہ، یِتھ پٲٹھۍ گٔے دٔلیٖل۔ دوٚپنَس، ییٚلہِ ژےٚ مےٚ یہِ ووٚنُتھ، وَلہٕ بہٕ وَنَے، بہٕ کیٛاہ عملہٕ چھُس؟ مےٚ یہِ باغس نیران، یہِ مےٚ مٮ۪وٕ نیران، کھٔزٕر نیران، ژوٗنٛٹھۍ نیران، ٹنٛگ نیران، ٲر نیران، باقٕے فصل نیران، اَتھ چھُس بہٕ ترٛےٚ حصہٕ کران۔ اکھ حصہٕ چھُ کھٮ۪وان انا و عیالی، بہٕ تہٕ میون عیال۔ اکھ حصہٕ چھُس خرچاوان فی سبیل اللہ، اکھ حصہٕ چھُس لاگان واپس باغس دوا پٲشی، آب پٲشی۔ تَلہٕ سا یجبیاریُک دی نظر، سرہامیُک دی نظر، بیوریُک دی نظر، وۄپزنُک دی نظر۔ پتہٕ وٕچھ، یہِ چھا پننِس باغس، پننِس مٮ۪وس یی کران چھا؟ اَسہِ چھا زانٛہہ کوٚرمُت؟ اَسہِ چھا کوٚڑمُت اَمہِ منٛز کینٛژھا أسۍ دِمہٕ ہاو یہِ کٔمِس؟ اُشُر دِمہٕ ہاو، غریٖبَس دِمہٕ ہاو، کٲنٛسہِ دِمہٕ ہاو اَمہِ منٛز اَکھ پیٖٹیا، یوٗتاہ مےٚ واتہِ ہا، بہٕ کَڑٕ ہا، کوٚڑمُت چھا؟ اَدٕ أسۍ کیٛاہ ژھانٛڈان تیٚلہِ؟ أہٕنٛدِس باغس چھُ غٲبی طور سوزان پروردگار، برساوان بٲرِش۔ چھُ تیٚلہِ مُمکِن ییٚلہِ ژٕ کیٛاہ کَرَکھ؟ ییٚلہِ ژٕ یِژھٕ عملہٕ کَرَکھ، تیٚلے چھُ مُمکِن۔ ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس، اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. وقال النبي صلى الله عليه وسلم: كلكم راع وكلكم مسؤول عن رعيته. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. يا شافي الأمراض، اشف أمراضنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. يا رب العالمين، يا أكرم الأكرمين، يا أرحم الراحمين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. ربنا آتنا خير الدنيا وخير يوم الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُکھ ژٕ اللہ، چھُکھ ژٕ مولا، چھُکھ ژٕ یکتا یا صمد۔ چھُکھ ژٕ اللہ، چھُکھ ژٕ مولا، چھُکھ ژٕ یکتا یا صمد۔ واحد و قہار ژٕے چھُکھ، چھُے نہٕ ہمتا یا صمد۔ واحد و قہار ژٕے چھُکھ، چھُے نہٕ ہمتا یا صمد۔ جان انور چانہِ کُنہِ روٚک، پیالہٕ چتھ مسرور گوٚو۔ جان انور چانہِ کُنہِ روٚک، پیالہٕ چتھ مسرور گوٚو۔ عٲلم اگر آسہِ دُشمن، کیٛاہ چھُ پرواے یا صمد؟ عالم اگر آسہِ دُشمن، کیٛاہ چھُ پرواے یا صمد؟ چھُکھ ژٕ اللہ، چھُکھ ژٕ مولا، چھُکھ ژٕ یکتا یا صمد۔ تعریف و تمہید۔ بزرگی برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ مسلمانو، اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ، مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع، اللہ تعالیٰ سٕنٛدِس گرس اندر نمازِ پتہٕ رُکُن، امہِ سۭتۍ چھُ گۄناہ معاف کران پروردگار، امہِ سۭتۍ چھُ گۄناہ زٲیِل کران پروردگار۔ بہرحال، أسۍ چھِ أکِس عظیٖم مجلس اندر جمع۔ رۄب تھٲیِن یہِ جمع گژھُن پننہِ دربار قبوٗل۔ اسہِ بنٲیِن یہِ دُنیاہس اندر ہدایتُک ذٔریعہٕ اور آخرتس اندر بنٲیِن نجاتُک ذٔریعہٕ پروردگار۔ مسلمانو، واز چھِ أسۍ از واریاہ زیادٕ بوزان۔ جمعہن اندر تہِ، اجتماعاتن اندر تہِ، پروگرامن اندر تہِ، موبایلن اندر تہِ۔ مگر واز بوزنہٕ پتن چھُ اصل چیٖز، انسان گوٚژھ پننہِ زندگی اندر بدلاو انُن۔ ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ توٚتس تام چھُنہٕ کُنہِ قومٕچ حالت بدلاونٕے پروردگار، یوٚتن تام نہٕ سُہ قوم پنٕنۍ حالت پانہٕ بدلاوِ۔ أسۍ چھِ وٕنکٮ۪ن سٲری حالات انٹوٲرڈ، آسمٲنی حالات، زمینی حالات، مگر یہِ سورُے بدلایہِ پروردگار تیٚلہِ، ییٚلہِ مسلمان پنٕنۍ حالات پانہٕ بدلایہِ۔ امہِ خٲطرٕ چھُ ضروٗرت بوٚڑ چیٖز، بوٚڑ سرمایہِ، پنٕنۍ اولاد انہوکھ دیٖنس نزدیٖک۔ Charity begins at home. ییٚلہِ انسانس آسہِ کانٛہہ چیٖز بناوُن، یہِ چھُ ابتدا پٮ۪ٹھے بنان۔ وُنہِ آسہِ اَسہِ باغ بناوُن، یہِ چھُنہٕ یُتھُے انان بوٚڑ کُل کٔڑِتھ تہٕ لگاوان، بلکہِ چھُ یہِ ابتدا پٮ۪ٹھ اتھ کُلِس محنت۔ چھا کِنہٕ نہ؟ زمیٖندار پٲٹھۍ سمجھو۔ لۄکُٹ کُلہِ ہنا انان، گۄڈٕ انان جنگلہِ ہاں، پتہٕ کران پیوند، پتہٕ چھُس پننہِ حساب واتان، پتہٕ چھُ یہِ کُل واتان تتھ کمالس، یہِ چھُ مٮ۪وٕ۔ یِتھٕے پٲٹھۍ چھُ یہِ چیٖز پننہِ گرِ پٮ۪ٹھ شروٗع۔ اولادن چھِ أسۍ پتہٕ واز پران، مگر وقت چھُ آسان گوٚمُت۔ اولاد چھِ اکھ عظیٖم نعمت پروردگار عالمین سٕنٛز۔ یہِ نعمت پرٛژھِو تِمن، یِمن نہٕ یہِ نعمت چھِ حٲصِل گٔمٕژ۔ ڈپریشنس اندر چھِ أڑۍ مبتلا، طلاق سپدے اڑٮ۪ن، زندگی گٔے برباد، رۄپیہِ تہٕ دولت گوٚو برباد اتھ چیٖزس پٮ۪ٹھ، اولاد چھُنہٕ۔ یہِ اللہ تعالیٰ سٕنٛز نعمت چھنہٕ اویلیبل کینٛہہ، یہِ میلے نہٕ۔ یِمن نہٕ اولاد پروردگار سوٗزنکھ اولاد صالح، واریاہ پریشان، تِمن ہٕنٛز پریشٲنی کٔرِن دوٗر پروردگار۔ یہِ چھِ اللہ تعالیٰ سٕنٛز سۄ نعمت ییٚمِچ پرٛٮ۪تھ کٲنٛسہِ انسانس چھِ خواہش۔ ییٚتہِ وٕچھرٲیِو تُہۍ قرآنِ مجیٖد۔ قرآنِ مجیٖدس اندر وٕچھِو نہٕ تُہۍ کٲنٛسہِ پیغمبرن دولت مٔنٛجمٕژ، بادشاہت مٔنٛجمٕژ۔ اگر پیغمبرانِ عظامو موٚنگمُت چھُ کینٛہہ، تِمو موٚنگ یہِ چیٖز، رب هب لي من الصالحين۔ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام 80 ؤریس تہٕ رۄبس کران زارٕ پار، پروردگارا مےٚ کر نیک اولاد۔ زکریا علیہ الصلوۃ والسلام رۄب سٕنٛدِ دربار پنٕنۍ دست کران دراز، پتہٕ کران دعا، رب هب لي من لدنك ذرية طيبة۔ اے کائنات کہِ رۄبا، مےٚ کر رٕژ ذُریت عطا۔ أمِس ٲس گرٕ واجٮ۪نۍ بانٛجھ، ہاں، پانہٕ تہِ اوس بُزرگی اندر، أڑجن ٲس وس مۄکلیمٕژ، مگر منٛگُن ترٛووُن نہٕ در دربارِ حضرت اللہ۔ ناوۄمید سپدیو نہٕ، لا تقنطوا من رحمة الله۔ ییٚتہِ چھُ آسان کٲنٛسہِ 5 رٮ۪تھ گٔمٕتۍ خانٛدرس، 6 رٮ۪تھ گٔمٕتۍ خانٛدرس، سُہ آسان ودان، دپان کِہیٖنۍ نہٕ حظ۔ لا تقنطوا من رحمة الله۔ أمِس ٲس گرٕ واجٮ۪نۍ بانٛجھ، پانہٕ تہِ اوس زبردست بُزرگی اندر، مگر اُمید ترٛٲوٕن نہٕ کینٛہہ، رۄب سٕنٛدِ دربار روٗد زارٕ پار کران۔ اور پروردگارن کوٚرنس اولاد عطا، ناو تھوونس اورے یحییٰ علیہ الصلوۃ والسلام۔ بہرحال، پیغمبرانِ عظام علیہم الصلوۃ والسلام تہِ ٲسۍ یِم اولاد ژھانڈان اور پننٮ۪ن اولادن سۭتۍ اوس محبت کران پیغمبرانِ عظام۔ یہِ چھِ انسٲنی فطرت۔ یہِ ٲسۍتن کانٛہہ جانور، أمِس تہِ چھُ پننٮ۪ن اولادن سۭتۍ محبت۔ یہِ ٲسۍتن پیغمبرانِ عظام علیہم الصلوۃ والسلام، یہِ چھِ عظیٖم نعمت سۄ، یتھ سۭتۍ فطری اکھ محبت چھُ۔ انسان چھُ أمِس اولاد سٕنٛدِ خٲطرٕ ترسان۔ تہٕ یُس تہِ وٕچھِو پیغمبرانِ عظامو اندر، سُہ ٲسۍتن یوسف علیٰ نبینا علیہ الصلوۃ والسلام، اولاد گوٚو دوٗر یوسف علیہ الصلوۃ والسلام، تیوٗت گوٚو چشمانِ مبارک اوشارن، پننٮ۪ن یِمن چشمانِ مبارکن ہٕنٛز بینٲیی گٔے کم۔ اولاد سُنٛد جُدٲیی اندر۔ اگر تُہۍ وٕچھِو کائناتس اندر محمد رسول اللہ صلی اللہ علیہ، ییٚلہِ ابراہیم رضی اللہ تعالیٰ عنہ اولاد محمد رسول اللہ، انس ابن مالک کرن بیان، کائناتٕکۍ امامن کوٚر بیان، پروردگارن کٔر مےٚ نعمت عطا اولاد سٕنٛز، ناو تھوٚمس پننِس مٲلۍ سٕنٛدِس ناوس پٮ۪ٹھ ابراہیم۔ سموا علی اسم ابی، پننِس مٲلۍ سٕنٛدِس ناوس پٮ۪ٹھ کوٚرنس ناو ابراہیم رضی اللہ تعالیٰ عنہ۔ یِہوٚے کوٚرُکھ أکِس شخصس حوالہٕ، یہِ اوس کھارٕ کٲم کران، تعلیٖم و تربیت خٲطرٕ، پرورش خٲطرٕ دوٗر پہم گٲمی علاقس۔ اکہِ دۄہ گٔے محمد رسول اللہ صلی اللہ علیہ، اتہِ وٕچھُکھ یہِ پنُن گوٚبُر بٮ۪مار، سیٖنے مبارکس سۭتۍ لوگ پنُن اولاد محمد رسول اللہ۔ انس ابن مالک کران بیان، بہٕ اوسُس سۭتۍ محمد رسول اللہ صلی اللہ علیہ۔ یہِ اولاد ہیوٚتُن، أمۍ ہیوٚت جان دیُن، زُو دیُن، چشمانِ مبارک گٔے نرم، چشمانِ مبارکو گوٚو اوٚش جٲری۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یارو کوٚر بیان، تُہۍ تہِ چھا ودان یا رسول اللہ صلی اللہ علیہ؟ یارو، ابراہیم صٲبنہِ جدٲیی کٔر چشمانِ مبارک، دِلِ مبارک مغموم محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی اولادن ہُنٛد محبت چھُ فطری چیٖز انسانس۔ یہِ اولاد چھُ بُزدِل بناوان، یہِ اولاد چھُ ودنس پٮ۪ٹھ مجبوٗر کران، یہِ اولاد چھُ کمزور بناوان۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہر کانٛہہ عقل مند انسان چھُ امہِ خٲطرٕ ترسان اور زارٕ پار کران اللہ تعالیٰ سٕنٛدِ دربار۔ وۄنۍ ییٚلہِ اللہ تعالیٰ چھُ اورے کران ژےٚ تہٕ مےٚ بیان، فالآن باشروهن وابتغوا ما كتب الله لكم۔ ییٚلہِ وۄنۍ نکاح کوٚرُتھ، وۄنۍ ژھانڈ تہِ یہِ ژےٚ پروردگارن چٲنِس مقدرس لیوٚکھمُت، یعنی وۄنۍ بن اولاد ژھانڈن وول، وۄنۍ کر زارٕ پار۔ وۄنۍ گژھی اولاد دِنہٕ وول بنُن ذاتِ ذوالجلال حضرت اللہ، زارٕ پار بن ربس کرن وول۔ اکھ گوٚو اولاد۔ یُس عقل مند چھُ آسان، سُہ چھُنہٕ اولادٕے یوت منگان کینٛہہ۔ یُس با ایمان چھُ آسان، سُہ چھُنہٕ اولادٕے یوت منگان کینٛہہ۔ سُہ چھُ منگان، رب هب لي من الصالحين، پروردگارا، مےٚ کر نیک اولاد عطا۔ ژھوٚرُے اولاد چھُنہٕ کُنے لگان۔ یہِ کرِ چون دُنیا تہِ برباد، چون آخرت تہِ برباد۔ اگر ژھانڈُن چھُے، تیٚلہِ ژھانڈ اولادِ صالح۔ پروردگارا، مےٚ کر اولادِ صالح عطا، کیازِ سُہ کرِ چون دُنیا تہِ آباد، سُہ کرِ چون آخرت تہِ آباد۔ چھُس نہٕ بہٕ کران بیان، چھُ بیان کران قرآنِ مجید تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی کائناتن کوٚر بیان، تزوجوا الودود الولود۔ تٔمِس سۭتۍ بٔنِو نکاح کرن وٲلۍ، یۄس زیادٕ بچہٕ دِنہٕ واجٮ۪نۍ آسہِ، یۄس محبت کرن واجٮ۪نۍ آسہِ۔ یعنی اولاد چھُ، خاندرُک اکھ مقصد چھُ یہِ تہِ، اولاد گوٚژھ آسٕنۍ زیادٕ۔ کیازِ؟ پگاہ آسہِ فإني مكاثر بكم، پگاہ آسہِ میٲنۍ کثرت محشرس اندر میانٮ۪ن اُمتین ہٕنٛز۔ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ وۄنۍ اولاد پروردگارن کوٚر عطا، ییٚلہِ اولاد دیُتُے پروردگارن، امہِ پتہٕ چھِ ذمہ دٲری تراوان قرآنِ مجید تہٕ محمد رسول اللہ۔ ذمہ دٲری کیٛاہ؟ قوا انفسکم واہلیکم نارا۔ اے اولاد ژھانڈن والیا، اولاد لبن والیا، بچاوُن پنُن پان، بیٚیہِ بچاو پنُن آل و عیال از نارِ جہنم۔ وۄنۍ چھِ ذمہ دٲری۔ یہِ چھِ قرآنِ مجید کران بیان، نبی کائناتن کوٚر بیان صلی اللہ علیہ، الا کلکم راع و کلکم مسئول عن رعیتہ۔ تۄہہِ اندر چھُ پرٛٮ۪تھ کانٛہہ پۄہل، پرٛٮ۪تھ کٲنٛسہِ پرٛژھِ پننِس جبس متعلق پروردگار، مٲلِس پرٛژھِ پننٮ۪ن اولادن متعلق پروردگار۔ وَن سا مالیا، ژےٚ ٲسی زٕ نیٚچی، ژےٚ ٲسی اکھ نیٚچوٗ، ژےٚ ٲسی ترٛےٚ نیٚچی، ژےٚ ٲسی پانٛژھ نیٚچی، ژےٚ آسے زٕ کورِ، وَن کیٛاہ کوٚرُتھ؟ انصاف کوٚرتھا؟ یِمن ہٕنٛز تعلیٖم و تربیتُک تھوٚوتھا خیال؟ کِنہٕ ژےٚ اوسُے پتہ اولاد گوٚو بس یُتُے، مےٚ چھِ نیٚچی پانٛژھ، یِم کرن ہیارس قبضہٕ، یِم بنن زٔمیٖن کھٮ۪نہٕ وٲلۍ، یِم بنن لڑایہِ کرن وٲلۍ۔ ییٚتہِ چھُ باسان کٔشیٖرِ ہٕنٛدِس، دپس ژےٚ کیٛازِ اولاد نیٚچوٗ کیٛازِ ضوٚرتھ؟ دپان یہِ چھُ مڑس زالان ژونٛگ، یہِ چھُ مڑس زالان۔ اوے ژےٚ کیٛازِ نیٚچوٗ ضروٗرت؟ دپان نہ حظ نٔر گٔژھ آسٕنۍ، مائٹ is right, جس کی لاٹھی اس کی بھینس۔ یہِ چھُ توے ژھانڈان اولاد۔ مگر أمِس چھُنہٕ معلوٗمٕے اصل مقصد چھُ امیُک۔ ییٚلہِ پگاہ ییٚمہِ دُنیا نیرکھ، یہِ آسی پرن وول، رب اغفر لی ولوالدی۔ اے ربا، مےٚ گُزریو مول، پروردگار، تٔمِس کرُم مغفرت۔ ربا، موج درٛاے دُنیا اندر، پروردگار، تٔمِس کرُم مغفرت۔ باضٲبطہٕ طور چھُ أمۍ سٕنٛدِس اتھ درجس بُلندی کران پروردگار۔ یہِ چھُ کران آلو، پروردگارا، میٲنِس درجس گٔے بُلندی، یہِ کیٛاہ دٔلیٖل؟ ربا، مےٚ گوٚو درجاتن بُلندی، یہِ کیٛاہ وجہ؟ یہِ اوسُے نیٚچوٗ کران زارٕ پار، ربنا اغفر لنا ولوالدینا۔ میانہِ مالیا، یہِ چھُ تیٚلہِ مُمکِن، میٲنۍ موجی، یہِ چھُ تیٚلہِ مُمکِن، ییٚلہِ اولادس دۄد چنہٕ پٮ۪ٹھے آسہِ تعلیٖم و تربیت۔ تٔمِس اولادس گٔے پانٛژھ سپار جلدی، پانٛژھ سپار گٔے جلدی یاد۔ شیٚیِم سپار لوٚگ ٹایم۔ دوٚپُکھ، دٔلیٖل کیٛاہ؟ دوٚپُکھ، أمِس چھِ موج تہِ ٲسمٕژ پانٛژن سپارن ہٕنٛز حافظہ۔ سۄ ٲس أمِس دۄد چٮ۪وان چٮ۪وان تہِ اوٚتن تام واتناوان واتناوان تہِ یہِ قرآنِ مجیٖد پران۔ بار بار ٲسمٕژ رِپیٖٹ کران، ہُمِس اوسمُت تھوڑا امیُک ذہنس اندر۔ أمِس لٔج پانٛژن سپارن کم ٹایم یاد کرنس۔ یہِ چھِ تعلیٖم و تربیت۔ اصل کۄس چھِ کۄس؟ یِہوٚے موج۔ اصل کۄس چھُ؟ یِہوٚے مول تہٕ موج۔ یہِ چھُ بوٚڑ یونیورسٹی۔ اگر أمِس تعلیٖم و تربیت اتٮ۪ن گژھِ سیوٚد، تیٚلہِ چھُ کائناتس اندر یہِ کامیاب۔ اگر نہٕ اتٮ۪ن گوٚو، تیٚلہِ چھُ أمۍ سٕنٛز بُنیادٕے، أمۍ سُنٛد کٕنٕے غلط۔ یہِ ہیٚکہِ نہٕ وۄنۍ سیوٚد کھٔسِتھ۔ یہِ بلڈنگ چھِ خطرس اندر۔ یتھ بلڈنگ نہٕ کٕنہٕ کٕنۍ سیوٚد، از چھِ دپان اولاد کیازِ نافرمان؟ نہ حض، نیٚچوٗ کیازِ مٲلِس دغا باز، دھوکہٕ باز، ماجہِ دھوکہٕ باز، ماجہِ ماران، مٲلِس ماران، لڑایہِ، چوب، جھگڑٕ کٔڑِتھ ژھٕنان، یہِ کیٛاہ دٔلیٖل؟ دٔلیٖل چھِ یی، أمۍ چھُنہٕ زانٛہہ بوٗزمُتُے دیٖن۔ أمِس چھُنہٕ زانٛہہ مٲلۍ ماجہِ ووٚنمُتُے، "وبالوالدین احسانا" گوٚو۔ أمۍ چھُنہٕ یہِ زانٛہہ قرآنِ مجیدس نزدیٖک اوٚنمُتُے۔ وُنہِ چھُ موقعہٕ، وُنہِ چھُ موقعہٕ، پنٕنۍ اولاد أنِو قرآنِ مجیدس۔ کیبل لٲجِکھ، کیبلہِ ہُنٛد فیٖس دِتُکھ، پریشٲنی ٲس نہٕ۔ موبایل، موبایلُک بِل بوٚرُکھ، موبایلُک ریچارج کوٚرُکھ، پریشٲنی چھنہٕ۔ مگر قرآنِ مجید انُن یُتھُے کتھ وٲژ، امہِ ساتہٕ چھُ مٲلِس پریشٲنی گژھان۔ دپان حض، أمِس کیٛاہ کرُن قرآنِ مجید میٲنِس نیٚچوِس؟ أمِس کیٛاہ ماسٹرس، یہِ کیٛاہ ژھانڈان أمِس از؟ یَوَے قٲیدٕ اوٚن، از کیٛاہ قرآنِ مجیدس کرُن؟ ہُمہِ ساتہٕ چھُنہٕ اَسہِ یہِ چیٖز گژھان۔ 10 رۄپیہِ کیٛازِ درسگاہ نِنۍ؟ أمِس ما کرُن ماسٹر جیَس سۭتۍ، أمِس ما مولوی صٲبس پننِس اتھ مکانس کرُن پور، یہِ چھُ 10 رۄپیہِ ژھانڈان۔ یہِ چھُ افسوسُک مقام۔ درسگاہ چٮ۪ن 10 رۄپین پٮ۪ٹھ چھِ اَسہِ نظر، مگر سکوٗل فیٖسس پٮ۪ٹھ چھَنہٕ نظرا، سکوٗل فیٖسس پٮ۪ٹھ چھَنہٕ ژےٚ تہٕ مےٚ نظر۔ مسلمان بایا، اگر ژٕ یژھان چھُکھ پنُن اولاد دیندار بناوُن، تیٚلہِ چھُ ضروٗری تِم چیٖز عملاوٕنۍ تہٕ اپناوٕنۍ، یِم چانہِ تہٕ میانہِ خٲطرٕ بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تعلیٖم و تربیت اوس یِمن بچن کران محمد رسول اللہ۔ ابن عباس کران بیان رضی اللہ تعالیٰ عنہ، دپان، "كنا معنا رسول اللہ صلی اللہ علیہ"۔ اکہِ دۄہ چھُس بہٕ سوار، کائنات کِس امام صلی اللہ علیہ وسلمس سۭتۍ سوار۔ مےٚ کوٚرُکھ بیان، یا غلام، زیوٗٹھ حدیث مبارک۔ اے گوٚبر، مےٚ کوٚر بیان، لبیک یا رسول اللہ صلی اللہ علیہ وسلم۔ حٲضِر حض چھُس۔ اَمت کوٚرُکھ بیان، احفظ اللہ یحفظک۔ اے میانہِ گوٚبرا، ژٕ بنو رب سٕنٛدِس دیٖنس یا رب سٕنٛدٮ۪ن حقوٗقن رٲچھ کرن وول، ژےٚ بنی رٲچھ کرن وول پروردگار۔ یہِ چھُ بچس ہیٚچھناوان محمد، یہِ چھُ بچس دِوان تعلیٖم و تربیت بچپن پٮ۪ٹھے محمد رسول اللہ۔ اے میانہِ گوٚبرٕ، ژٕ کر رب سٕنٛدٮ۪ن حقوٗقن رٲچھ۔ چانٮ۪ن حقوٗقن کر رٲچھ پروردگار۔ ژٕ بن رب سٕنٛدِس دیٖنس رٲچھ کرن وول۔ اور یہِ تہِ کوٚرہوس بیان، ہیٚچھنووُکھ۔ از چھِ ہیٚچھناوان یہِ چیٖز۔ کیٛاہ کوٚرہوس بیان؟ اذا سألت فاسأل اللہ۔ ییٚلہِ منٛگن وول بنکھ، تیٚلہِ منٛگۍ زِ رب سٕنٛدِ دربار۔ اگر یہِ آسٮ۪س ووٚنمُت، منٛزس ترٲوزٮ۪ن درمیٲنی در، ہاں؟ فلٲنۍ تہِ تھٲوزٮ۪ن منٛزس، فلٲنۍ تہِ تھٲوزٮ۪ن منٛزس، ڈائریکٹ چھُے نہٕ بوزان، نعوذ باللہ پروردگار۔ ییٚتہِ پٮ۪ٹھ 1000 10,000 کلومیٹر دوٗر بغداد چھُ سُہ ڈائریکٹ بوزان۔ اللہ تعالیٰ کٔرِن تٔمِس بُزرگس مغفرت، درجاتن کٔرِنکھ بلندی۔ سُہ چھُ ڈائریکٹ بوزان ییٚتہِ پٮ۪ٹھ۔ المدد یا شاہِ بغداد، ہاں؟ یہِ چھُ بوزان ڈائریکٹ، مگر ڈائریکٹ چھُنہٕ پروردگار بوزان، رۄبس چھِ وسیلٕچ ضروٗرت، رۄبس چھِ درمیان دارن ہٕنٛز ضروٗرت، مگر بُزرگانِ دیٖنن چھَنہٕ درمیان دارن ہٕنٛز ضروٗرت۔ تۄہہِ چھا فکرِ تران؟ قرآنِ مجیٖد مُژراو، سورہ زمر مُژراو، ژوٗرمہِ آیت مُژراو، پروردگار بیان کران یِمن مکہ کٮ۪ن کفارن متعلق، یِمن اوس وننہٕ یِوان، ہے، تُہۍ کیازِ یِمن منگان؟ تُہۍ کیازِ یِمن عبادت کران؟ أسۍ نہ چھِ عبادت کران، أسۍ چھِنہٕ یِمن عبادت کران۔ تیٚلہِ أسۍ چھِ دپان، لیقربونا الی اللہ زلفیٰ۔ یِم کران اَسہِ رۄبس نزدیٖک، یِم بنان اَسہِ درمیان در، یِم بنان اَسہِ سفٲرِش کرن وٲلۍ۔ أسۍ چھِنہٕ یِمن عبادت کران، مگر ہیٚچھناوان أمِس گوٚبرس ابن عباس رضی اللہ تعالیٰ عنہ محمد، اے میانہِ گوٚبر، اذا سألت فاسأل اللہ۔ ییٚلہِ منگن وول بنکھ کتہِ؟ ییٚلہِ سوال آسی کرُن، سُہ کتہِ کرکھ؟ اللہ تعالیٰ سٕنٛدِ دربار۔ اور وَإِذَا اسْتَعَنْتَ فَاسْتَعِنْ بِاللَّهِ۔ ییٚلہِ مددٕچ پیٚیہِ ضروٗرت، مدد تہِ منٛگزِ در دربارِ حضرت اللہ۔ مدد کرن وول چھُے پروردگار، سوالس چٲنِس عطٲیی کرن وول چھُے پروردگار۔ دُنیہُک کانٛہہ طاقت ہیٚکی نہٕ ژےٚ نفع تہٕ نۄقصان واتنٲیِتھ میانہِ گوٚبرا۔ اگر سورُے دُنیا گژھِ جمع، پتہٕ دپن ابن عباسس واتناو فٲیدٕ، کینٛہہ ہیٚکہِ نہٕ واتنٲیِتھ، الا ما کتب اللہ لک۔ یہِ چٲنِس مقدرس لیوٚکھمُت پروردگارن، تیُتُے ہیٚکہِ نہٕ فٲیدٕ واتہِ، تمہِ علاوٕ نہٕ۔ اگر سورُے دُنیا گژھِ جمع اکہِ سایڈٕ میانہِ گوٚبرا، پتہٕ دپن ژےٚ واتناوہوے نۄقصان، کینٛہہ ہیٚکہِ نہٕ نۄقصان واتنٲیِتھ، تیُتُے ہیٚکہِ نہٕ نۄقصان واتنٲیِتھ، الا ما کتب اللہ لک۔ یہِ چٲنِس مقدرس لیوٚکھمُت پروردگارن۔ یہِ چھُ بیان کران محمد عربی صلی اللہ علیہ، منگنٕچ ضروٗرت تہٕ اللہ تعالیٰ سٕنٛدِ دربار، مددٕچ ضروٗرت تہٕ اللہ تعالیٰ سٕنٛدِ دربار۔ رزِ بہ فریاد یا شاہِ بغداد، یہِ چھُ شرک۔ یہِ چھُ الفاظ، چھُنہٕ مومنس شایانِ شان۔ اکے لٹہِ ژلیو نیٖرِتھ تٔمِس یارس ابا بکر صدیق رضی اللہ تعالیٰ عنہ شاید، اغثنی یا رسول اللہ صلی اللہ علیہ، میٲنِس فریادس واتس۔ دوٚپُس، لا یستغاث الا اللہ، کانٛہہ ہیٚکی نہٕ مدد، کانٛہہ ہیٚکی نہٕ ژےٚ واتِتھ مددس، صرف ذات ذوالجلال حضرت اللہ، چٲنِس فریادس فریاد رسی کرن وول پروردگار۔ یہِ چھِ تعلیٖم، یہِ چھُ بُنیاد۔ یہِ بُنیاد اوس ابتدا پٮ۪ٹھٕے یِمن بچن ہیٚچھناوان محمد صلی اللہ علیہ وسلم۔ اوے کوٚر مولوی انورن بیان رحمت اللہ علیہ۔ دوٚپُن، یہِ کُنہِ رٲچھ کیٛاہ گٔمٕژ چھے دٔے، سُہ ترٛٲیِتھ کۄم ژےٚ یاور چھے۔ آز چھِ اَمے کُنہِ رٕچ نفرت لُکن۔ دَپان، نۄم کیٛاہ وَنان کُنسٕے دعوت؟ کُنُے چھُ پروردگار مددس قٲدِر۔ مکٕکۍ کُفار تہِ ٲسۍ یی وَنان۔ دَپان ٲسۍ، نہ حظ، پوٚزُے گوٚو اللہ تعالیٰ۔ ہاں؟ پوٚزُے گوٚو، یہِ تہِ چھُ وَنان، مگر لات، عزیٰ، منات، وَد، یِم ہیٚکن نہٕ تیٚلہِ کِہیٖنۍ کٔرِتھ۔ یِم ہیٚکن نہٕ تیٚلہِ مدد کٔرِتھ۔ یِم لات، عزیٰ، منات، وَد، یِم کم ٲسۍ؟ یِم ٲسۍ قومِ نوحٕکۍ بُزرگ۔ یِم ٲسۍ قومِ نوحٕکۍ بُزرگ۔ تیٚلہِ کیٛاہ خطا تِمن؟ آز چھِ اَمی کُنہٕ نِش نفرت گٔمٕژ لُکن۔ دَپان، کُنٮ۪ر مہٕ ؤنِو، کُنٮ۪ر مہٕ ؤنِو، رۄب سُنٛد یکتٲیت مہٕ ؤنِو، توحیٖد مہٕ ؤنِو، توحیٖد الوٗہیت مہٕ ؤنِو۔ یہِ کُنہِ رٲچھ کیٛاہ گٔمٕژ چھے دٔے، سُہ ترٛٲیِتھ کۄم ژےٚ یاور چھے۔ شرک یوٚد چھُے نہٕ شایانٕے، مہ گژھ غٲفِل ژٕ ناداناے۔ شرک یوٚد چھُے نہٕ شایانٕے، مہ گژھ غٲفِل ژٕ ناداناے۔ پتہٕ دوٚپُن، نبی زانُن پنُن رہبر، ؤلین سۭتۍ حسد مو کر۔ نبی زانُن پنُن رہبر، ولین سۭتۍ حسد مو کر۔ چھُ اتھ منٛز خوفِ ایمانٕے، مہ گژھ غٲفِل ژٕ نادانٕے۔ بیٚیہِ دوٚپُن، لوٚبُتھ کیٛاہ وَنتہٕ در پردن، خۄدایَس نِش پھِرتھ گردان۔ لوٚبُتھ کیٛاہ وَنتہٕ آستانَے، مہ گژھ غٲفِل ژٕ نادانَے۔ أسۍ پَرٕ تہٕ لیکھٕ، اَسہِ چھُ تِم تہِ قبوٗل۔ توحیٖدس پٮ۪ٹھ ما کرتہٕ اَسہِ اتھ معاملس اندر سنگسار، اَسہِ چھُ تہِ تہِ قبوٗل۔ توحیٖد ونان ونان دِتہٕ اَسہِ چوب، اَسہِ چھُ تہِ تہِ قبوٗل۔ پَر تہٕ کۭژاہ لیکہٕ پَرِ، کر تہٕ کۭژاہ وہوڑ کرِ، وَن تہٕ کۭتیاہ بدرٕ دٲنِکھ، اَسہِ چھِ تِم پوش انشاءاللہ۔ اَسہِ دِ یِمن پوشن موٚزوٗرۍ پروردگار یتھ دُنیاہس اندر تہِ، آخرتس اندر تہِ انشاءاللہ۔ توحیٖد ونان ونان کٔمِس آیہِ از تام پوش تراوان؟ ابراہیم علیہ الصلوۃ والسلامس ہا؟ ہاں؟ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس ہا؟ کائنات کِس امام صلی اللہ علیہ وسلمس ہا؟ کٔمِس آیہِ پوش تراونہٕ؟ امام تیمیہ رحمۃ اللہ علیہ ترٲیکھا پوش؟ امام ابو حنیفہ رحمۃ اللہ علیہ ترٲیکھا پوش؟ احمد ابن حنبل رحمۃ اللہ علیہ ترٲیکھا پوش؟ امام مالک رحمۃ اللہ علیہ ترٲیکھا پوش؟ کٔمِس ترٲیِکھ؟ توحیٖد ییٚمۍ ووٚن، أمِس پیٚیہِ ہمیشہِ لُکن ہُنٛد کیٛاہ رٹُن؟ لیکھ تہٕ وہوڑ۔ شیخ نور الدین رحمۃ اللہ، أمِس دِتیٛا کٔشیٖرِ ہٕنٛدیو سۄکھ؟ دعوت کیٛاہ ٲس؟ دعوت ٲس دعوتِ توحیٖد۔ دوٚپُن، کٔشیٖرِ پھیوٗرُس أنٛدی أنٛدی، کٲنٛسہِ دِژٕم نہٕ برٛنٛدی جاے۔ جنٛدن کٔرِم پَیہِ ؤنٛدی، توتہِ دوٚپُکھ پھٔنٛدی آے۔ پتہٕ لارییَس کٔشیٖرِ ہٕنٛدۍ، کُنہِ جایہِ دیُتہوس نہٕ بیٚہنہٕ۔ دعوت کیٛاہ ٲس؟ سُے ہوس تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہا زُو، سُے سٲری اندیشہٕ کاسی، وَہ زُوو پایس پٮ۪ٹھ۔ ییٚمۍ صاحبن ست زمیٖن تہٕ آسمان تھٲے کھنٛگے، بہٕ تٔسۍ منٛگے تہٕ مےٚ سُے دِیے۔ ادٕ ییٚلہِ سُہ روشم ہنٛگ تہٕ منٛگے، ادٕ کس بہٕ منٛگے تہٕ ادٕ کُس مےٚ دِیے۔ یہِ دعوت کٔمِس گٔے از تامتھ قبوٗل؟ یہِ دعوت کٔمِس مٲنِکھ از تامتھ؟ بہرحال، یہِ دعوت اوس ہیٚچھناوان یِمن معصوم بچن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے آو ژےٚ تہٕ مےٚ بیان کرُن۔ ژےٚ تہٕ مےٚ آو بیان، کل مولود یولد علی الفطرۃ۔ اے مالیا، اے اُمت چہِ موج، ژٕ ہا روٗزِ خبردار۔ یہِ نہ ژٕ دپکھ، یہِ اوس یہِ بچہٕ اورے کھرفہٕ، ہے، یہِ اوس اورے نعوذ باللہ نادان، یہِ اوس اورے، ہے، یہِ اوس لۄکٹہِ پٮ۪ٹھے یُتھُے۔ چھُنہ ونان، کٔمۍ دوٚپنَے ژےٚ؟ اسلام چھُے بیان کران، پیغمبر اسلام چھُے بیان کران، کل مولود یولد علی الفطرۃ، پرٛٮ۪تھ کانٛہہ بچہٕ چھُ زٮ۪وان فطرت اسلامس پٮ۪ٹھ۔ اوے چھِ أسۍ دپان، یہِ چھُنہٕ بانگہِ سۭتۍ مُسلمان بنان۔ یہِ یتھ گرس منٛز زیٚیہِ، سِکھ گرس منٛز، یہوٗدی گرس منٛز، نصرٲنۍ گرس منٛز، ہندو گرس منٛز، یتھ گرس منٛز زیٚیہِ، یہِ چھُ زٮ۪وان کتھ پٮ۪ٹھ؟ فطرت اسلامس پٮ۪ٹھ۔ فابویہ، پتہٕ چھُ أمۍ سُنٛد مول موج، یہودانہ او یمجسانہ او ینصرانہ، وفی روایۃ او مشرکانہ۔ پتہٕ چھُ أمِس مول موج، سُہ چھُ أمِس کیٛاہ بناوان؟ یہوٗدۍ بناوان، نصرٲنۍ بناوان، ہاں؟ مشرک بناوان۔ یہِ کُس؟ چھُ مول موج۔ نتہٕ چھُ زٮ۪وان فطرتہِ۔ پتہٕ چھُ مول موج یُس أمِس شودٕ بناو، ہاں؟ یُس أمِس دپان ججیٖر اَن، بنیو ججیٖر اننہٕ سۭتۍ بنیو یہِ تہِ شودٕ۔ اَن سگریٹ، اَن فلٲنۍ چیٖز، اَن یہِ تٔمِس مول موج پتہٕ ہیٚچھناوان، أمِس چھُ ذہنس منٛز تی۔ یہِ لیٚکھہٕ پرن وول کُس بناوان أمِس؟ مول موج۔ یہِ تعلیٖم و تربیت، اوے دوٚپ مےٚ، یہِ چھِ یونیورسٹی گۄڈٕنِچ مٲلِس ماجہِ ہٕنٛز یہِ گرس اندر تعلیٖم و تربیت۔ اگر اتہِ گوٚو یہِ فیل، یہِ مۄکلیو۔ یہِ سوزتن ژٕ بڑِ یونیورسٹی اندر، یہِ پرِ نہٕ۔ أمِس میلہِ نہٕ اتہِ تہِ چیٖز، یہِ أمِس چانہِ کۄچھِ اندر میلہِ ہا۔ اللہ کٔرۍ کٔرۍ ژٕ رچھنہٕ آمُت، اللہ کٔرۍ کٔرۍ ژٕ رچھنہٕ آمُت، خدا رسولے خدا مٔشِد گوے، خدایہِ کٔرِنَے نصیٖب دۄہ دِش مٔشیٖدِ اندر سحر جوان۔ تہٕ ماجہِ آسہٕ اللہ اللہ کران۔ وۄنۍ چھُ آز موبایل گژھان تہٕ یہِ چھُ موبایلس پٮ۪ٹھٕے ہالی وُڈ تہٕ بالی وُڈ سۭتی بوٚڑ۔ پتہٕ کیٛاہ بنہِ؟ پتہٕ بنہِ میٖر سید علی ہمدانی رحمت اللہ، پتہٕ بنہِ بابا داوود خاکی رحمت اللہ علیہ۔ سُہ چھُ این خیال است و محال است و جنون۔ سُہ کتہِ بنہِ پتہٕ؟ ییٚمۍ لۄکٹہِ پٮ۪ٹھ بالی وُڈ تہٕ ہالی وُڈ بوٗز، سُہ بنہِ بالی وُڈ، نتہٕ بنہِ ہالی وُڈ۔ سُہ ہیٚکہِ نہٕ بٔنِتھ میٖر سید علی ہمدانی رحمت اللہ، سُہ بنہِ نہٕ بابا داوود خاکی رحمت اللہ علیہ۔ یہِ چھِ ماجن ہٕنٛز آسان تعلیٖم و تربیت۔ اگر ژےٚ پنُن اولاد چھُے پٔزۍ پٲٹھۍ بناوُن ذخیرۂ آخرت، تمہِ خٲطرٕ چھُ ضروٗری أمِس چھِ ابتدا پٮ۪ٹھَے تعلیٖم و تربیت، تعلیٖم و تربیت کرٕنۍ۔ یہِ چھُ مول موج۔ کرکھ کیٛاہ؟ ییٚلہِ نکاح کرکھ، نکاح خٲطرٕ ژھٲنٛڈزِ گۄڈٕنیتھ گرٕ واجِنۍ گٔژھٕم دیٖندار آسٕنۍ۔ الدنیا کلها متاع، دنیا چھُ سورُے مزٕ تُلنہٕ جاے۔ اتھ دُنیاہس لگی نہٕ توٚتن تام مزٕ، یوٚتن تام نہٕ یہِ گرٕ واجِنۍ آسہِ دیٖندار۔ اسہِ کوٚرُکھ بیان، فاظفر بذات، دیٖنس دِزِ ترجیح، دیٖندار گرٕ واجِنۍ۔ ییٚلہِ وۄنۍ یہِ سٹیپ کوٚرُتھ پار، اَمہِ پتہٕ کٔرۍ زِ اللہ تعالیٰ زارٕ پار، رب هب لي من الصالحين۔ اللہ تعالیٰ زارٕ پار، دٔچھنہٕ کُنہِ جایہِ، دٔچھنہٕ، دان نہٕ لِوُن۔ اولاد خٲطرٕ چھُنہٕ دان لِومُت کٲنٛسہِ، اولاد خٲطرٕ چھَنہٕ دٔچھ گٔنٛڈمٕژ کٲنٛسہِ، اولاد خٲطرٕ چھُنہٕ بدل چیٖز کٲنٛسہِ کوٚرمُت۔ اولاد خٲطرٕ چھُ صرف اَکُے چیٖز، زارٕ پار در دربارِ حضرت اللہ جل شانہ و جل۔ ییٚلہِ سُہ یژھِ، تیٚلہِ دی نیٚچی۔ ییٚلہِ سُہ یژھِ، تیٚلہِ دی کورِ۔ ییٚلہِ سُہ یژھِ، تیٚلہِ دی نیٚچی تہِ تہٕ کورِ تہِ۔ ییٚلہِ سُہ یژھِ، تیٚلہِ نہ دِیَس نیٚچی تہٕ نہ دِیَس۔ آ، یہِ تھٲیزیو یاد، یہِ چھُنہٕ بدل کُنہِ دربار واتان۔ یہِ چھُ اَکُے دربار، در دربارِ حضرت اللہ۔ اگر اتہِ دربار منٛگُن تگی اور رب گژھی مہربان، اللہ تعالیٰ کری اولاد صالح، یہِ چھُ ربس کرُن زارٕ پار۔ وۄنۍ ییٚلہِ اولاد کوٚرُے پروردگار عالمیٖنن عطا، ییٚلہِ رب کائنات اولاد صالح عطا کری، پتہٕ چھے ذمہ دٲری مٲلِس تہٕ ماجہِ، یِم بنن پننِس اولادس تعلیٖم و تربیت کرن وٲلۍ۔ تعلیٖم و تربیت کِتھ پٲٹھۍ چھِ کرٕنۍ؟ حسن رضی اللہ تعالیٰ، یِہوٚے چھُ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ مسجد نبویس اندر چھُ کھٔزرن ہُنٛد ڈیر لٔگِتھ، مگر یہِ چھُ کمیُک؟ صدقہٕ۔ یہِ کھٔزرن ہُنٛد ڈیر چھُ صدقُک۔ امے منٛز تُل اکھ کھٔزٕر حسن رضی اللہ تعالیٰ عنہُن پننِس دانہِ مبارکس اندر ترووُن۔ زبردستی کوٚڑ اونٛگجہِ سۭتۍ یہِ کھٔزٕر نٮ۪بر محمد رسول اللہ۔ میانہِ گوٚبرِ، ژےٚ چھُے نا معلوم، اسہِ پٮ۪ٹھ چھُ صدقہٕ گوٚمُت حرام پروردگارن۔ ییٚتہِ چھا کڑان أسۍ نٮ۪بر؟ یہِ چھُ دُکاندارس انان مِٹھایہِ پھوٚل ژوٗرِ، مول چھُس دپان شاباش۔ نہ توٚگُے، نہ توٚگُے۔ یہِ چھُ انان لُکہٕ ہٕنٛدِس ڈوٗنۍ وٲلِتھ، مول چھُ گژھان خۄش۔ مول چھُ گژھان، یہِ چھُ انان لُکہٕ ہٕنٛدِس ژوٗنٛٹھۍ وٲلِتھ، دپان مول چھُس دپان نہ پٔزۍ پٲٹھۍ توٚگ، نہ کامیاب گژھکھ۔ ژٕ ہیٚککھ کینٛہہ کٔرِتھ، نہ ژےٚ چھے عقل تیز۔ ژٕ ہیٚککھ کینٛہہ کٔرِتھ۔ تارِ پٮ۪ٹھ توٚرکھا کِنہٕ دیوار پٮ۪ٹھ توٚرُکھ؟ تۄہہِ چھا فکرِ تران؟ نبی کائنات صلی اللہ علیہ وسلم چھُ أمِس زبردست، حالانکہ معصوم بچہِ چھُ، معصوم بچس چھُ زبردستی کھٔزٕر نٮ۪بر۔ یہِ نہ چھُنہٕ اَسہِ پٮ۪ٹھ حلال میانہِ گوٚبُر۔ یہِ چھِ تعلیٖم ابتدا پٮ۪ٹھَے۔ اگر أمِس یَلگی ترٛایے، آز چھِ یِہوٚے یَلگی بنان وبالِ جان۔ یہِ چھُ دپان چھُکھ، یہِ چھُ لۄکُٹ، پرواے چھُس نہٕ۔ اے وَلہٕ حظ، یہِ حظ وۄنۍ مول، أمِس کیٛاہ پرواے؟ نہ، أمِس چھا پتہ وۄنۍ گۄناہ ثواب کیٛاہ گوٚو؟ أمِس چھُ یَلَے سورُے۔ أمِس چھُ یَلَے؟ نہ، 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 یہِ چھُنہٕ یَلَے۔ کٔمۍ دوٚپنَے؟ أمِس چھِ برابر تِم حدوٗد۔ ییٚلہِ أمِس أزکہِ پٮ۪ٹھَے ژٕ یِم چیٖز کَرَکھ، تیٚلہِ چھُ مُمکِن یہِ ما ہیٚکہِ برونٛٹھ کُن وٲتِتھ کیٛاہ؟ رٕژرَس پٮ۪ٹھ۔ اگر ژٕ أمِس أزکہِ پٮ۪ٹھَے یَلگی ترٛٲوٕتھ، تیٚلہِ چھِ یَلگی۔ یہِ چھُ رُکاوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کوٚر بیان نبی کائنات صلی اللہ علیہ وسلمن، یہِ چھُ فطرت اسلامس پٮ۪ٹھ۔ ییٚلہِ اولاد دی پروردگار، اَسہِ کوٚرُکھ بیان ہنِکو تہنیٖک۔ أمِس ٲسۍزیو تہنیٖک کران۔ بچس ٲسۍزیو تہنیٖک۔ ییٚلہِ گۄڈٕنیُک اولاد زاو، گۄڈٕنیُک بچہٕ زاو، ہجرت پتہٕ عبداللہ بن زبیر رضی اللہ تعالیٰ عنہما، یِہوٚے اوٚنُکھ در خدمت رسول اللہ صلی اللہ علیہ وسلم، أمِس ترٛوو زٮ۪وٕنۍ سۭتۍ ژٲپِتھ کھٔزٕر پننہِ دہانہِ مبارکہٕ اندر۔ محمد، اتھ چھِ ونان تہنیک، کانٛہہ رُت، اللہ تعالیٰ سُنٛد ٹوٹھ۔ ہاں؟ کٔشیٖرِ اندر چھُ باسان سٲری یِم بُزرگ تِمے یوت چھِ ولی خدا، زِندٕ چھُنہٕ ییٚتہِ۔ زِندٕ چھا ولی خدا ہٮ۪کان ٲسِتھ؟ نہ، کٔشیٖرِ اندر چھُنہٕ زِندٕ کٕہٕنۍ ولی خدا۔ ییٚتہِ چھُ باسان بس یُس گُزریو منٛز تہِ سُے یوت، ییٚمِس بلڈنگ چھِ قبرِ پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن سارنٕے مغفرت۔ اَسہِ چھُنہٕ یِمن سۭتۍ کٲنٛسہِ سۭتۍ بغض یا حسد، تٔمِس کٔرِن اللہ تعالیٰ لعنت نٲزِل، ییٚمِس حسد چھُ کٲنٛسہِ بُزرگس سۭتۍ۔ البتہ بُزرگ ما چھُ سُے یوت، ییٚمِس آستان چھُ قبرِ پٮ۪ٹھ بنٲوِتھ؟ تۄہہِ چھا فکرِ کتھ تران؟ زِندٕ ہیٚکیٛاہ ولی خدا ٲسِتھ؟ زِندٕ ہیٚکیٛاہ ٲسِتھ؟ بہٕ چھُس دپان زِندٕ ولی خداین کٔرِو قدر۔ زِندٕ ولی خداین کٔرِو۔ زِندٕ ولی خداے کم گٔے؟ زِندٕ ولی خداے گٔے یتھ زمانس اندر چھُ مےٚ باسان سُہ نوجوان ییٚمۍ یتھ دورس منٛز پننِس بٕتھِس پٮ۪ٹھ دٲڑ سجو۔ گۄڈٕ ہیوٚر یزار تھوٚن، پتہٕ چھُ پانٛژھ ٹایم مسجد منٛز پران نماز، ہاں، پتہٕ چھُ ذکر و اذکار کران، قرآن مجید پران۔ میانٮ۪ن نظرن منٛز چھُ یہِ تہِ ولی خدا۔ أمِس چھُ اکھ مقام اکھ، یہِ ما چھِ لۄکٕٹ کتھ۔ یتھ دورس منٛز یُس 10% دیٖن تہِ اپنایہِ، أمِس تہِ چھُ اجر عظیم۔ یُس یتھ دورس منٛز پنٕنۍ چشم بچایہِ، أمِس چھُ مقام تہٕ مرتبہٕ۔ یِمن جوانن، یِم جوان یتھ دورس منٛز دیٖنس کرنو فالو، یِم دیٖنس سۭتۍ پکن وٲلۍ بنن، دٲڑ تھاون وٲلۍ بنن، اسلامس سادن وٲلۍ نماز گُزار، یِمن کٔرِو قدر، یِمن نوجوان۔ مگر قوم چھُنہٕ یِمن نوجوان قدرٕے کران، یِمنٕے نوجوان چھِ بے قدری۔ پھُکی ژوٗرس چھِ ییٚتہِ قدر واریاہ۔ پھُکی ژوٗرس گٔے ییٚتہِ، تٔمِس چھُ واریاہ ویلیو، کیٛازِ سُہ چھُ رۄپیہِ وول دولت، آ، سُہ ہیٚکہِ پگاہ 500 دِتھ۔ تٔمِس چھِ قدر، تٔمِس چھُ مسجد ہُنٛد زیُٹھ تہِ تٔمِسٕے سلام کران۔ کیٛازِ؟ دَپان، آز مسجد چھُ یِہوٚے پکناوان چرسہٕ پونٛسن پٮ۪ٹھ۔ اگر نہٕ یِہوٚے آسہِ، ییٚتہِ آسہِ مسجد زَن تہِ زیادٕ۔ ییٚتہِ نہٕ آسہِ بِل تہِ بَران یِہوٚے مسجد۔ ہُمِس دیٖندارس ما، تٔمِس کیٛاہ چھُ؟ سُہ چھُ یِہوٚے نٮ۪ماز سجدہ پران۔ آبٲدی کیٛاہ چھِ مسجد ہٕنٛز؟ مسجد ہٕنٛز آبٲدی چھِ نٮ۪ماز، نہ کہِ مسجد ہٕنٛز آبٲدی چھِ ستھ پور۔ حالانکہ معنوی تہِ چھُ، حِسی طور تہِ، معنوی تہِ، البتہ اصل کامیٲبی چھُ کتھ؟ یُس نٮ۪مازو سۭتۍ مسجد تھایہِ آباد۔ یِمن کٔرِو قدر۔ أمِس چھُ تہنیٖک کرُن، کانٛہہ چھُ رُت وٕچھُن، سُہ کرٮ۪س تہنیٖک، سُہ ترٛایَس ژٲپِتھ کھٔزٕر۔ برونٛٹھ ٲسۍ ییٚتہِ ترٛاوان کھنٛڈ پھٔلۍ ڈرکہِ ٲسَس منٛز، ٲسۍ نا ترٛاوان؟ برونٛٹھ ٲسۍ ترٛاوان کھنٛڈ پھٔلۍ گۄڈٕنٮ۪تھ ٲسَس منٛز، مۄکلیو، وۄنۍ چھِنہٕ کران۔ أمِس ٲسۍزیو ترٛاوان مٔدریار، خاص کر کھٔزٕر ٲسۍزیو ترٛاوان۔ کھٔزٕر چھُ ژٲپِتھ ترٛوومُت نبی کائنات صلی اللہ علیہ، یہِ ہسا چھُ حقن اندر۔ دوٚیِم، ییٚمہِ ساتن اولاد کوٚرُے عطا پروردگار، کل مولود، پرٛٮ۪تھ کانٛہہ یُس بچہٕ چھُ آسان، یہِ چھُ آسان پننِس رہین بعقیقتہ۔ پرٛٮ۪تھ کانٛہہ یُس بچہٕ چھُ آسان، یہِ چھُ آسان پننِس عقیقس الویزان۔ کل مولود رہین بعقیقتہ، پرٛٮ۪تھ کانٛہہ بچہٕ چھُ آسان پننِس عقیقس الویزان۔ أمۍ سٕنٛدِ طرفہٕ چھُ عقیق کرُن کر؟ ستمہِ دۄہ۔ ستمہِ دۄہ چھُ عقیق۔ پتہٕ چھُ یہِ تہِ، اگر نہٕ ستمہِ دۄہ، تیٚلہِ 14ہمہِ دۄہ، اگر نہٕ 14ہمہِ، تیٚلہِ 21ہمہِ دۄہ۔ پتہٕ ییٚمہِ ساتہٕ آسہِ تہٕ تَمہِ ساتہٕ کرِ۔ البتہ بہتر چھُ کر؟ افضل چھُ ستمہِ دۄہ کرُن۔ ییٚمہِ دۄہ أمِس ستِم دۄہ آسہِ، اَمے دۄہ چھُ کیٛاہ کرُن؟ عقیقہٕ کرُن، لڑکس زٕ کٹھ، کورِ اکھ کٹھ۔ فرض چھُنہٕ یہِ کینٛہہ، یہِ بوٗزِو صاف، ییٚلہِ تُہۍ دٔپِو یہِ چھُ فرض، فرض چھُنہٕ یہِ کینٛہہ، البتہ یہِ چھُ بہتر۔ نبی کائنات صلی اللہ علیہ وسلم کوٚر بیان، یہِ چھُ آسان پننِس عقیقس الویزان، بنٛد آسان، رہین آسان، رہین، بنٛد آسان، امہِ سۭتۍ چھُ یہِ یَلہٕ گژھان، امہِ سۭتۍ چھُ یہِ یَلہٕ۔ ییٚلہِ دوٚپُکھ یہِ چھُ کتھ، یہِ حظ چھُ تیز مےٚ یہِ نِکہٕ، کیٛازِ؟ أمِس چھُ وُنہِ دٔچھ کڑنٕے، أمِس چھُ وُنہِ دٔچھ ژٹنَے۔ یہِ اوس عقیقس الویزان، عقیق چھُ کرُن، یہِ گژھِ یَلہٕ۔ ستمہِ دۄہ چھُ عقیق کرُن۔ زٕ کٹھ چھِ انٕنۍ، امہِ منٛز ہٮ۪کو پانس تہِ کھٮ۪تھ، امہِ منٛز ہٮ۪کو پانس تہِ، امہِ منٛز یہِ ہٮ۪کو رٔنِتھ، رننہٕ پتہٕ ہٮ۪کو پننٮ۪ن ہمساین، ژورن گرن، پانٛژن گرن، رشتہٕ دارن، دۄن گرن، ہاں، پرٛژھِتھ، بیٚنہِ پرٛژھِتھ، باین پرٛژھِتھ کھیٛاناوُن، ووٚتھ نکھٕ، اتھ چھُنہٕ پرواے۔ تۄہہِ چھا سمجھ یِوان؟ یہِ چھُ عقیٖقہٕ۔ اَسہِ کَرے نہٕ کھٮ۪نہٕ وَتھ بنٛد کینٛہہ، اَسہِ دَپیو کھٮ۪ن چھُ جٲیِز مگر سیوٚد پٲٹھۍ۔ ییٚتہِ کوٚر کٔشیٖرِ ہٕنٛدۍ، مگر ییٚلہِ کورِ ٲسٕس کَن ژَمٕنۍ، یہِ چھُ غٲر مسنوٗن دعوت، یہِ چھَنہٕ صحیح دعوت۔ نیٚچوِس چھُ ختن حال کَرُن، یہِ چھُ اَمے دوران۔ آ، اَمہِ دۄہ کُس رَنُن؟ عقیٖقہٕ کر، عقیٖقہٕ دۄہ اوس رَنُن جٲیِز، اَتھ اوس جواز، اَمہِ دۄہ کھیوٚوُتھ نہٕ، اَمہِ دۄہ روٚنُتھ نہٕ، پَتہٕ کوٚرُتھ ختنہٕ دۄہ۔ ہاں، یہِ کۄس مسنوٗن دعوت چھِ؟ کَن ژَمٕنۍ کۄس مسنوٗن دعوت؟ مسلمانو، عقیٖقس چھُ الویزان۔ بیٚیہِ کٔرِو أمِس یہِ کلہٕ صاف، یعنی زَڈٕ کٲسِو سٔتمہِ دۄہ۔ مگر کٔشیٖرِ ہُنٛد چھُنہٕ ماننہٕ خٲطرٕ تیارٕے۔ یہِ چھُ زَڈٕ کاسان وُہرۍ پھلٲنۍ جایہِ زَڈٕ تھایمٕژ تہٕ نِوان۔ پتہٕ تھاوان اَڈٕ موٗجوٗدٕے ژھوک، پتہٕ دَپان، یہِ چھُم بیٚیِس آستانس۔ چھا تھاوان؟ گۄڈٕ گٔے زَڈٕ، پتہٕ گٔے اَڈٕ، پتہٕ گوٚو ژھوک، یہِ گوٚو بیٚیِس جایہِ۔ 50 جایَن چھِ أمِس پھِرناوان۔ یہِ اوس کر کرُن؟ سٔتمہِ دۄہ کوٚر بیان نبی رحمتن صلی اللہ علیہ، میڈیکل ساینس تہِ دپان یہِ چھُ زہریٖل آسان۔ یہِ چھُ ماجہِ ہٕنٛدِ شِکمس اندر یہِ مس، یہِ چھُ آسان زہریٖل، یہِ ٲسۍزیو جلدی أمِس نِش دوٗر، 7 دۄہن منٛز ٲسۍزیو دوٗر کران۔ بیٚیہِ کیٛاہ چھُ؟ بیٚیہِ ٲسۍزیو أمِس ناو کران۔ سٔتمہِ دۄہ ٲسۍزیو ناو کران۔ ناو کیٛاہ کٔرِوس؟ سموا باسمي، میٲنِس ناوس پٮ۪ٹھ ٲسۍزیو ناو۔ میٲنِس ناوس پٮ۪ٹھ فرمو محمد، محمد، احمد، ہاں؟ مصطفیٰ، مجتبیٰ، میٲنِس ناوس پٮ۪ٹھ ٲسۍزیو ناو کران۔ عاقب، حاشر، ہاں؟ یِم ناو کٔرۍ بہتریٖن بیان۔ محمد، ییٚلہِ وۄنۍ از کرو کٲنٛسہِ دپان، وَن حظ ییٚتے گامس منٛز 48 عاقب، وۄنۍ کتہِ کرو بیٚیِس تہِ عاقب ناو؟ یہِ چھِ حالت قومٕچ۔ عبدالستار چھِ، تتھ چھُ کھوژان ناو وننس۔ وَن حظ عبدالستار، أمِس ونان ستار پتہٕ، یہِ چھا ناو؟ نوٚو ون، نوٚو، لیٹسٹ۔ لیٹسٹ چھُ ناو کٔرِتھ۔ تِمن چھُنہٕ معنی تِمن ناون۔ یِم از نٔے ناو چھِ، توتہِ چھُ شُکر اللہ تعالیٰ ہس کُن، توتہِ آیہِ وۄنۍ وتھ بیٚیہِ، وۄنۍ چھُ بیٚیہِ کران عائشہ ناو، فاطمہ ناو، عبداللہ ناو، توتہِ چھِ واریاہ فرق۔ بہتریٖن ناو احب الاسماء الی اللہ عبداللہ۔ بہتریٖن ناو چھُ عبداللہ، عبدالستار، عبدالغفار، عبدالرزاق۔ یِم ناو رٕتۍ آسان۔ بیٚیہِ بوٗزِو بیٛاکھ چیٖز، ناو چھُنہٕ گوٚب آسان کینٛہہ۔ اَتھ چھا وزن آسان؟ یہِ چھا کیٛاہ؟ یہِ چھا کنہِ گٲڑۍ تہٕ سیرِ گٲڑۍ؟ اَتھ آسہِ وزن۔ چھُ تاونس لٔگۍمٕتۍ تِمو پیرو۔ یِمو یِم وۄنۍ ناو چھِ گوٚبۍ آسان۔ ناو کوٚرُکھ بیان، ناو گوٚژھ رُت۔ ہے، ناو چھُ عاقب، یہِ چھا گوٚب ناو؟ ناو چھُ محمد، یہِ چھا گوٚب ناو؟ دَپان، نہ حظ، یہِ حظ گوٚب ناو۔ عائشہ، أمِس حظ کوٚر عائشہ حظ گوٚب ناو أمِس۔ عائشہ کَتہِ ہیٚکہِ گوٚب ناو ٲسِتھ؟ عبدالستار ہیٚکیٛاہ گوٚب ناو ٲسِتھ؟ ناو چھُ کرُن رُت، ناو چھُنہٕ پوٚت گوٚب آسان۔ ناوس چھُ اثر اکھ۔ یہِ ناو آسہِ، اتھ چھُ اثر اکھ۔ ناو یُتھ ژٕ کرکھ، اتھ چھُ اثر آسان پنُن برابر۔ أمِس بچس پٮ۪ٹھ آسہِ امہِ ناوُک اثر۔ اوے گوٚژھ ناو رُت کرُن، بہتریٖن کرُن، تاکہِ أمِس آسہِ امیُک رُت اثر۔ ییٚتہِ چھُ کٔشیٖرِ ہٕنٛدٮ۪ن گوٚمُت اکھ عادتھا، دَپان، وۄنۍ وٕچھ حظ، واریاہ چھِ مےٚ تِم تہِ فون کران، واللہ العظیٖم، دَپان، مولوی صٲب، أمِس چھُ مٲلِس ناو بِلال احمد، ماجہِ چھُس ناو رُبیٖنہ، بٔڈِ بَبَس چھُس ناو۔ دوٚپمَس، اَتھ کیٛاہ کَرو أہٕنٛدٮ۪ن ناوَن؟ دوٚپُن حظ، وارٕ بوٗزِ وارٕ۔ یہِ حظ بوٗزِ وارٕ، زَن چھُ کِتابہِ دِنۍ نظر۔ بیٚیہِ برونٛٹھ ٲسۍ دَپان، لِچھِ پٔترِ چھِ نظر دِنۍ۔ زَن چھِ لِچھِ پٔترِ وٕچھُن ناو۔ یا یہِ ہسا اوس تِمنٕے عیٖسایَن، تِم ٲسۍ دَپان، اَتھ چھِ وَنان سُہ کٲشِر ہُنٛد وَنان، اَتھ ٲسۍ وَنان ستارٕ باغٕے، ستارٕ باغٕے۔ ستارٕ باغٕے مطلب گوٚو، یہِ چھُ علمِ نجوٗمی، علمِ نجوٗمیَس پٮ۪ٹھ چھِ اعتماد کران عیٖسٲے۔ تِم چھِ دَپان، پرٛٮ۪تھ کٲنٛسہِ نفرَس پٮ۪ٹھ چھُ اکھ اکھ تارُک۔ پتہٕ چھِ یِم ستارٕ نژان، چھَنا؟ تۄہہِ چھا بوٗزمُت سُہ؟ پتہٕ چھُ تارک نژان، اس کے ستارے گردش میں ہے، تِمے گردش منٛز چھِ یِمن گٔمٕتۍ۔ یِمن چھِنہٕ تِم وُنہِ گردش منٛز واپس یِوان۔ ناوس چھُ پنُن اثر، ناو چھُنہٕ یہِ وٕچھُن کینٛہہ، تارُک چھا برابر نژان۔ ییٚمِس یہِ روٗد نا اعتقاد، تٔمِس چھُ کلمہٕ پرُن نوٚو۔ ییٚتہِ چھِ کٕنن تام وۄنۍ وٕچھان ستارٕ باغٕے۔ کٕنن، دَپان، نہ حظ، یہِ چھا 32، 34 کِنہٕ 35، 36، ہاں؟ اَتھ کیٛاہ کرو وۄنۍ کٕنس؟ کٕنس چھِ ستارٕ باغٕے وٕچھنہِ، حالانکہ یہِ چھُنہٕ جٲیز۔ کٕنن چھِ اذان یِوان دِنہٕ، حالانکہ یہِ چھُنہٕ جٲیز۔ اذان چھِ نٮ۪مازِ خٲطرٕ، اذان چھَنہٕ بدل کُنہِ خٲطرٕ۔ بہرحال، ناو پزِ رُت کرُن۔ ناوس چھُنہٕ اتھ معاملس منٛز، ناوس چھُنہٕ گوٚبٮ۪ر آسان کینٛہہ۔ ناو گوٚژھ رُت یُن کرنہٕ، پُشراوُن پروردگارس، سُہ کرِ پنٕنۍ رٲچھ انشاءاللہ۔ پتہٕ چھُ آسان بچہِ بٮ۪مار کُنہِ ساتہٕ، یہِ تہِ کھولُکھ ناوٕ سۭتۍ۔ أمِس چھُ زُکام، أمِس چھُ نزل کران، یہِ تہِ کھولُکھ ناوس ذمہٕ۔ ناوس چھُنہٕ یہِ اثر کینٛہہ۔ بہرحال، ناو چھُ رُت کرُن، یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ أمۍ سٕنٛدۍ پلو پوشاکُک تھاوُن خیال۔ یہِ درٛاو رٲتھ کیُتھ نٮ۪بر، أمِس تھاوُن یہِ خیال، أمِس ما گندگی، أمِس ما ہُنٛدریر، امیُک چھُنہ خیال تھاوُن مٲلِس ماجہِ۔ یہِ کوٚر بیان ذمہ دٲری محمد رسول اللہ۔ ییٚلہِ وۄنۍ زبان دِیَس پروردگار، ییٚلہِ وۄنۍ زبان دِیَس، پتہٕ کیٛاہ کرو زبان دِتھ؟ أمِس چھِ ہیٚچھناوٕنۍ ریکارڈ۔ ییٚلہِ زبان دی کورِ پروردگار، نیٚچوِس پروردگار، کٔشیٖرِ ہُنٛد کیٛاہ چھِ ہیٚچھناوان گۄڈٕنیُک؟ اگر نیٚچوۍ گۄڈٕنِچ کلام لیکھ پٔر تہٕ مول چھُ دپان کٔرِو۔ اڑٮ۪ن علاقن منٛز بوٗز مےٚ، تتہِ چھُ پتہٕ کٹھ ماران امہِ دۄہ۔ کیٛازِ نیٚچوۍ ہیٚچھ کیٛاہ؟ لیکھ کڑٕنۍ۔ نیٚچوۍ ہیوٚت بدرد ونُن۔ گۄڈٕنیُک کلام کوٚرُکھ بیان، یہِ ہیٚچھنٲوزٮ۪ن لا الہ الا اللہ، یہِ ہیٚچھنٲوزٮ۪ن اللہ، یہِ ہیٚچھنٲوزٮ۪ن تِم کلام، یِم کلام ہیٚچھنو محمد رسول اللہ۔ پنٕنۍ اولاد أنِوکھ ابتدا پٮ۪ٹھَے قرآن و حدیثس نزدیٖک۔ ابتدا پٮ۪ٹھَے أنِوکھ یِم قرآن و حدیثس نزدیٖک۔ یِمن دٔپِو، یہِ حظ کرِ گۄڈٕنٮ۪تھ میٹرک پاس، پتہٕ حظ گژھِ درسگاہ۔ یہِ حظ کرِ گۄڈٕنٮ۪تھ TDC پاس، پتہٕ حظ گژھِ درسگاہ۔ تیٖتِس کالس حظ گژھٮ۪س پرابلم۔ وۄنۍ حظ چھُس کیریَر تہِ چھُس بچان۔ ہاں، کیریَر کیٛاہ گوٚو؟ نہ، ڈاکٹری ڈگری ؤژھا از تام کٲنٛسہِ سۭتۍ؟ ؤژھا کٲنٛسہِ سۭتۍ؟ از تام ؤژھا کٲنٛسہِ انجینئری ڈگری سۭتۍ؟ یہِ چھُ سارے ڈگری پتہٕ یُتھُے یہِ درٛاو ییٚمہِ دۄہ، یِم چھِ زالنہِ۔ اتھ چھُنہٕ پتہٕ اکہِ رۄپیہِ ہُنٛد تہِ ویلیو۔ چھُ سا؟ اگر ویلیو چھُ، سُہ چھُ اتھ درسگاہ کلاسس۔ اگر ژےٚ اکھ سورُے مُبارک ہیٚچھُتھ اتھ درسگاہس منٛز، اتھ چھُ قبرِ اندر واریاہ زیادٕ مقام۔ ییٚلہِ ژےٚ کلہٕ سایڈٕ یی عذاب، پتہٕ یی قرآنِ مجیٖد، یی نسا ہے، یہِ اوس میٲنۍ تلاوت، یہِ اوس تلاوت کران وول۔ ییٚلہِ محشر گژھِ برپا، یہِ قرآن یی شافی بٔنِتھ، سفٲرِش کرنہِ، یہِ اوس مےٚ پرن وول۔ ادٕ ژےٚ چھُے ویلیو دیُتمُت فزکس تہٕ کیمسٹری، أسۍ چھِنہٕ انکارس، مگر ویلیو چھُ گۄڈٕ کتھ دیُن؟ قرآنِ مجیدس۔ ییٚلہِ أمِس زبان دی پروردگار، یہِ ہیٚچھنٲوزٮ۪ن لا الہ۔ اَمہِ پتہٕ کوٚرُکھ بیان، ییٚلہِ ہنا بوٚڑ گژھِ وۄنۍ اولاد، مروا اولادکم بالصلاۃ، مروا اولادکم بالصلاۃ وهم ابناء سبع سنین۔ ییٚلہِ اولاد واتہِ 7 وُہُر، میانہِ بزرگا، میانہِ مالیا، ژےٚ آوُے بیان کرنہٕ، یہِ اولاد أنزٮ۪ن نمازِ نزدیٖک، أمِس دِزِ نمازِ ہُنٛد تلقین، أمِس کٔرزِ نمازِ ہُنٛد حُکم۔ یہِ ٲسۍزٮ۪ن 4 وُہٕرۍ پٮ۪ٹھَے، 3 وُہٕرۍ پٮ۪ٹھَے، 4 وُہٕرۍ پٮ۪ٹھَے مسجد کُن اَنان، مسجد ہاوان، ادب ہاوان۔ یہِ گٔے نماز، یہِ گٔے اذان، یہِ گوٚو امام صٲب، یِم گٔے مقتدی۔ أمِس 4 وُہٕرۍ پٮ۪ٹھَے اَمِچ زان کران۔ أمِس چھَنہٕ پتہٕ پَیی آسان، یہِ چھُ سجدس وٕچھان، 10 وُہُر بچہِ چھُ وٕچھان سجدس خلقن، دپان، یِم چھِ موٗدمٕتۍ۔ یِم چھِ، کیٛازِ أمِس چھُنہٕ از تام آسان وٕچھمُت یہِ چیٖز۔ أمِس چھُ 4 وُہٕرۍ پٮ۪ٹھَے ہاوُن، یہِ گٔے مسجد شریف، اَمیُک ادب تہٕ احترام۔ تۄہہِ چھا فکرِ تران؟ أمِس چھُ ہاوُن، امام گوٚو کیٛاہ، مقتدی گوٚو کیٛاہ، ہاں؟ کھڑا کیٛاہ پرو، أمِس چھُ ہاوُن یہِ۔ پتہٕ ییٚلہِ یہِ 7 وُہُر واتہِ، أمِس چھُ نمازِ ہُنٛد تلقین کرُن، وَنُن، نہ، نماز چھے وۄنۍ پرٕنۍ۔ تلقین گوٚو تی، نہ، نماز چھے پرٕنۍ، نماز چھے۔ ییٚلہِ نہٕ أمِس پتہٕے آسہِ 7 وُہرِس تام یہِ کیٛاہ گوٚو، ییٚلہِ نہٕ أمِس وٕچھمُتُے آسہِ، ییٚتہِ چھُ پتہٕ 15 وُہُر تہِ آسان، یہِ چھُ کھووُر یَتھ تھاوان پٮ۪ٹھۍ کِنۍ۔ نہ، مےٚ چھُ پانہٕ تہِ وٕچھمُت۔ ییٚلہِ نہٕ زانٛہہ مسجدے ژاو، یہِ چھُ پتہٕ کھووُر یَتھ پٮ۪ٹھٕ، منٛزٕ آسان کلہٕ کِنی کران ژےٚ، تٔمِس چھَنہٕ پَیی آسان سجدٕ گوٚو کیٛاہ۔ أمِس ہٲیِو یہِ چیٖز 4 وُہٕرۍ پٮ۪ٹھَے، پتہٕ ییٚلہِ 7 وُہُر واتہِ، أمِس کٔرِو تلقین کَمیُک؟ نمازِ ہُنٛد۔ اگر نہٕ 10 وُہرِس پوٚرُن، وَاضْرِبْهُمْ عَلَيْهَا وَهُمْ أَبْنَاءُ عَشْرِ سِنِينَ۔ ییٚلہِ نہٕ 10 وُہرِس پرِ نیٚچُو نماز، تیٚلہِ کٔرزِ أمِس تادیبی کاروٲیی، أمِس چھِ چوب دِنۍ۔ اگر نہٕ 10 وُہرِس نماز، گژھِ از طاقت کٲنٛسہِ؟ چھا کانٛہہ مولا سُہ، ییٚمۍ مٲلۍ پننِس 10 وُہرِس بچس آسہِ لوٗر؟ أسۍ چھِ دپان معاشرٕ گوٚو خراب۔ ہے نہ حظ، ییٚتہِ نہ حظ حسابٕے اولاد حظ نافرمان۔ زانٛہہ چھا گوٚمُت اَسہِ یہِ چیٖز، بہٕ تُلہٕ ہا لوٗر، بہٕ لایہِ ہا اولادس، یہِ کیٛازِ گوٚو نہٕ نٮ۪مازِ؟ زانٛہہ گوٚمُت؟ اَسہِ نَے گرٕ واجنٮ۪ن زانٛہہ پرٛژھنہٕ۔ اَسہِ نَے گرٕ واجنٮ۪ن، خاندارنٮ۪ن زانٛہہ پرٛژھنہٕ، ژےٚ پوٚرتھا نٮ۪ماز کِنہٕ؟ یورٕ گژھکھ وُنہِ ژٕ کھۄفتن پٔرِتھ۔ گۄڈٕنِچ کتھ کیٛاہ آسہِ؟ وَلہٕ چھِ۔ گۄڈٕنیُک کلام کیٛاہ آسہِ؟ تَلہٕ سا وَن۔ ہاں؟ سیُن کیٛاہ آسہِ؟ ہاں؟ بتہٕ چھا تیار کِنہٕ کِہیٖنۍ نہٕ؟ ژےٚ دِژیتھا صحیح نظرا کِنہٕ کِہیٖنۍ؟ گۄڈٕنیُک کلام گوٚو یِہوٚے، اَن سا بتہٕ۔ کٔشیٖرِ ہٕنٛدٮ۪ن چھُنہ بتس کُن زیادٕ۔ گوٚژھ بتہٕ پھوٚلہ آسُن، پتہٕ یتھ گژھِ تہِ گژھِ۔ پتہٕ نیٚبرۍ کِنۍ شِنس ہتھ پھٕٹۍ پیٚتن، اَسہِ چھُ گۄڈٕ آسان بتہٕ فِکر۔ مُسلمانو، یورٕ گژھنہٕ پتہٕ گوٚژھ گۄڈٕنیتھ آسُن یہِ چیٖز اولادن۔ واللہ چھُ مےٚ یاد، بہٕ اوسُس ماتامال آسان تقریباً ییٖتِس کالس مےٚ میٹرک کوٚر۔ واللہ العظیٖم چھُ پوٚز، مےٚ اوس سُہ بٕڈِبب تہٕ نانۍ، تِم ٲسۍ مےٚ پرٛٮ۪تھ دۄہ پرٛژھان، پرٛٮ۪تھ دۄہ، "وَن سا کٔمۍ پرنوو نٮ۪ماز؟ وَن سا نٮ۪ماز کٔمۍ پرنوو؟" وۄنۍ اوسُس بہٕ منٛزٕ دارِ کِنۍ دِوان نظر، اوسُس بہٕ وٕچھان مولوی صٲب کُس چھُ۔ پوٚز چھُ واللہ۔ پتہٕ اوس دپان سُہ، "وَن سا کیٛاہ سوٗرٕ پوٚرُن گۄڈٕنیتھ؟ دوٚیِم سوٗرٕ کُس پوٚرُن؟ لرِ کُس اوسُے؟" ییٚلہِ صُبحن ژیر گژھِ ہا، اللہ تعالیٰ سُنٛد چھُم قسم، اکہِ دۄہ چھُ مےٚ سُے ونٛدس منٛز ہُنٛدرِ آبہٕ پٮ۪ٹھ ترٛٲومٕژ آبہٕ نٲر، بوٚڑ نہ سیوٚد آبہٕ ڈُل پٮ۪ٹھ ترٛوومُت ونٛدس منٛز۔ صُبحٲے ووٚتھ ژیٖرۍ پہمتھ، ژیر گوٚو، سُہ اوس مےٚ سُلے نِوان پانس سۭتۍ نٮ۪مازِ ول۔ امیُک چھُ اکھ اثر روزان، امیُک چھِ اثرات برابر روزان، انسان چھُ روزان پتہٕ زندگی بھر امہِ خٲطرٕ تیار۔ مگر ییٚلہِ ابتدا پٮ۪ٹھے امِچ تعلیٖم و تربیت، منٛزٕ اوسُس بہٕ یِتھٕے پٲٹھۍ چھلان، کھور یوت چھلان تہٕ گژھان گرٕ۔ مےٚ پٔر نٮ۪ماز۔ مگر پتہٕ اوس پوٗرٕ انٹرویو آسان، کٔمۍ پرنوو، سوٗرٕ کُس پوٚرُن، سورُے اوس پٮ۪وان ونُن۔ تمہِ کھۄتہٕ ٲس نہ بہتر پرنی۔ بہٕ اوسُس منٛزٕ نیٚبرۍ کِنی نظر تھاوان، کیٛاہ پوٚرُن سوٗرٕ ووٗرٕ۔ بہرحال، یِم چیٖز چھِ انسانس اکھ اثر تھاوان زندگی منٛز۔ مگر ییٚلہِ اتھ تلقیٖن گرِ، تیٖتِس کالس چھِنہٕ واللہ بتہٕ شہران۔ ییٖتِس کالس نہٕ نٮ۪ماز عشاء پٔرِتھ یِمہٕ ہاو۔ یہِ چھِ مٲلِس ذمہ دٲری، یورٕ ییٚلہِ گژھِ، یہِ گوٚژھ گۄڈٕنیتھ کیٛاہ پرٛژھُن أمِس نیٚچوِس، خاندارنہِ، گرِکٮ۪ن بٲژن، امیُک چھُنہ ذمہ دار یہِ۔ نٮ۪ماز پٔروا تۄہہِ عشاء ساروی، تیٚلہِ شیٖرِو بتہٕ، اگر نہٕ پٔرِتھ بتہٕ مہٕ شیر۔ صُبحن چاے پھِرِو تیٚلہِ، ییٚلہِ نٮ۪ماز پٔرِتھ آسہِ آمُت، تیٚلہِ مہٕ دِیِو سُہ چاے۔ تیٚلہِ کتھ چھِ ونان، "مروا اولادکم بالصلاۃ واضربوہم علیہا وہم ابناء"؟ واضرب گوٚو نہٕ لاینہٕ یوتن، أمِس کٔرِو تادیبی کار، کٔرِو چاے بنٛد صُبحٕچ، اکہِ دۄہ کٔرِو چاے بنٛد، اکہِ دۄہ کٔرِو شامن بتہٕ بنٛد، وَلہٕ بھاے پگہٕے پٮ۪ٹھ پریا کِنہٕ؟ ییٚلہِ نہٕ أمِس پرٛژھانٕے اوس، یہِ چھُ دَپان، ییٚلہِ نہٕ نٮ۪مازِ پٮ۪ٹھ پرٛژھان، پگاہ کَتہِ آسہِ ہۄتھ پٮ۪ٹھ؟ پگاہ چھُ یہِ سِگریٹ دامہ چٮ۪تھ تہِ یِوان، پریشٲنی چھَنہٕ آسان۔ کٲلۍ کٮ۪تھ چھُ یہِ پَتہٕ کیٛاہ؟ مسالہ تہِ بَران سِگریٹَس تہٕ مۄکلے پریشٲنی۔ تَمہِ پگاہ چھُ یہِ بوتلٕے اَنان گَرٕ۔ پَتہٕ کیٛاہ وَنہِ ہٮ۪س؟ أمِس کٔرِو ابتدا پٮ۪ٹھَے تادیبی۔ یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژٕ اَمہِ انداز بنکھ اولادس یہِ چیٖز ونن وول، تیٚلہِ چھُ چون اولاد، یہِ بنہِ فرمان بردار۔ نبی کائنات صلی اللہ علیہ وسلمس نِش اوس یہودی بچہ اکھ یِوان۔ انس ابن مالک کران بیان رضی اللہ تعالیٰ عنہ، دپان، یہِ یہودی بچہ گوٚو اکہِ دۄہ بٮ۪مار۔ أمِس گوٚو خبرِ محمد رسول اللہ۔ آز چھُنہٕ مُسلمان مُسلمانس خبرِ گژھان۔ گژھان چھا؟ ہا مُسلمانو، مُسلمانس دپان سُے بٔنۍ زِ ہا۔ کیٛاہ مُسلمانو چھُ کوٚرمُت نظرِ تل تہِ أنۍ زِ ہا۔ اگر ژٕ خبرِ گژھکھ نا مُسلمانس شامن، شامن اگر خبرِ گژھکھ، صُبحس تام چھِ 70,000 فرشتہٕ أمۍ سٕنٛدِ خٲطرٕ مغفرتُک دعا۔ اگر صُبحن گژھکھ، شام تام چھِ 70,000 فرشتہٕ مغفرتُک دعا کران۔ مگر کر؟ ییٚلہِ ژٕ أمِس خبرِ، آز چھُنہٕ، گۄڈٕنیتھ چھُنہٕ ہمسایس ہمسایس سۭتۍ سیٚزرٕے، رشتہٕ دارس رشتہٕ دارس سۭتۍ سیٚزرٕے۔ پَیی چھَنہٕ لگان کُس بٮ۪مار اوس تہٕ کُس نہٕ۔ گۄنہن سانٮ۪ن گژھِ ہا مغفرت، بٲرِش تہِ برساوِ ہا پروردگار، شیٖن تہِ برساوِ ہا پروردگار، مگر اسہِ روٗد نہٕ سیٚزر، سانٮ۪ن اعمالن روٗد نہٕ سیٚزرا۔ أسۍ روٗدۍ نہٕ وۄنۍ تِم مُسلمان یِم آز برونٛٹھ ٲسۍ۔ ییٚتہِ ٲسۍ سٲنۍ پنڈت برادری، سون مُسلمان اوس تٔمِس تہِ کیٛاہ گژھان؟ خبرِ گژھان۔ تٔمِس تہِ نظرِ گژھان۔ تٔمِس تہِ دپان، أمۍ کھیوٚوا کِنہٕ؟ آز چھُنہٕ مُسلمان مُسلمانس پرٛژھان۔ حالت کتہِ بدلہِ؟ چھُنہ سیوٚد کتھ، حالت چھِ تیٚلہِ بدلان، ییٚلہِ انسان چھُ دپان، نہ، مےٚ درٛاو باغس، یہِ گوٚژھُس نہٕ بٕے یوت کھیوٚن، اتھ گوٚژھ غریٖبس تہِ حصہٕ۔ مےٚ درٛاو زٔمیٖنس، یہِ گوٚژھ نہٕ بٕے یوت کھیوٚن، اتھ منٛز گوٚژھ غریٖبس تہِ حصہٕ۔ چھُنہ مسلمُک تہٕ بخاری شریفُک حدیث، امام ابو ہریرہ کران بیان، دپان، شخص اکھ اوس جنگل پکان، یہِ چھُ صحیح حدیث مبارک، مسلمس اندر تہِ تہٕ بخاریس اندر تہِ۔ ابو ہریرہ کران بیان، یہِ اوس جنگل منٛز پکان، اتہِ کھوٚت اوٚبُر واریاہ زیادٕ کرٛہُن۔ أمۍ ہیوٚژ تھوڑا سپیڈ بڑاوٕنۍ، بہٕ نیرٕ۔ مگر اوٚبرٕ منٛز آیہِ آواز، اوٚبرٕ منٛز درٛاے آواز، اسق حدیقۃ الفلان، گژھ سا اے اوٚبرا، فلٲنۍ سُنٛد باغ کر سارا۔ شیٖن تہٕ روٗد ژھانڈن والیو، پانس تہِ دِمو نظرا، اسہِ کیٛاہ کوٚر؟ ژوٗنٛٹھۍ نیٖرِتھ، ہاں؟ ژوٗنٛٹھۍ نیٖرِتھ، دانہِ نیٖرِتھ، فصل نیٖرِتھ، پتہٕ کیٛاہ کوٚر؟ اتھ تہِ دِمو نا نظر۔ یِمن دپو نہ حض، اللہ تعالیٰ چھُنہٕ اسہِ رحمت بارانٕے برساوان، نہ حض، وۄنۍ کرے نماز استسقا تہِ پریو، توبہٕ تہِ کریو، زارٕ پار تہِ کریو، مگر زارٕ پارٕ یوت ما چھُ؟ پنٕنۍ اعمال تہِ چھِنا بدلاوٕنۍ؟ پنٕنۍ اعمال چھِ بدلاوٕنۍ۔ دوٚپُن، اتہِ ییٚلہِ اوٚبرٕ منٛز گٔے آواز، اسق حدیقۃ الفلان، گژھ سا فلٲنۍ سُنٛد باغ کر سارا۔ بہٕ رُکیوس، مےٚ دوٚپ، اوٚبرٕ منٛز گٔے آواز، یہِ ما چھِ لۄکٕٹ کتھ؟ اوٚبرٕ منٛز آواز گژھٕنۍ، فلٲنۍ سُنٛد باغ کر ناو دِتھ، فلٲنۍ یعنی عبدالستار اوس سا ناو، عبدالغنی اوس سا ناو، أمۍ سُنٛد باغ کر سارا۔ بہٕ رُکیوس۔ امہِ پتہٕ برسے پتھریلی زمین پٮ۪ٹھ زبردست بٲرِش۔ یہِ بٲرِش گٔے أکِس نالہِ منٛز جمع، ینس منٛز جمع۔ تُہۍ چھِوا ینٕے ونان؟ ینس منٛز جمع۔ یا اتھ، یُس اتھ ونان چھِ آز نہرِ منٛز جمع۔ امہِ پتہٕ چھُ یہِ آب پکان۔ یہِ آب چھُ، بہٕ چھُس اتھ آبس منٛز پتہٕ پتہٕ پکان۔ بہٕ چھُس دپان، ربہٕ چھُ کیٛاہ تام منظر ہاوان، بہٕ پوٚکُس اتھ آبس پتہٕ پتہٕ، بہٕ تہِ وٕچھ مےٚ زمیٖندارن لِونہِ چونٛچہِ ہٮ۪تھ اتھ آبس پننِس باغس کُن کیٛاہ دِوان؟ سیٚزر دِوان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ شخصن پرٛژھ أمِس نفرس، دوٚپنس، ہے آب برن والہِ، ما اسمک، مےٚ وَن، ژےٚ کیٛاہ ناو؟ ژےٚ کیٛاہ ناو؟ أمۍ کوٚر بیان۔ ییٚلہِ أمۍ ناو ووٚن، یہِ ناو اوس سُے ناو، یُس اوٚبرٕ منٛز ناو آلو گوٚو۔ مےٚ دوٚپمَس، مےٚ وَن تہٕ ژےٚ کیٛاہ عمل نامہ؟ ہے، یہِ ما چھِ لۄکٕٹ کتھ؟ ہے، مےٚ وَن، ژےٚ کیٛاہ ناو؟ ییٚلہِ أمۍ ناو ووٚن، مےٚ دوٚپمَس، ژےٚ کیٛاہ عمل نامہ اعمالس اندر؟ ژٕ کیٛاہ یہِ عملہٕ کران؟ أمۍ دوٚپ، ژٕ کیٛازِ مےٚ پرٛژھان یہِ چیٖز؟ ژٕ کیٛازِ مےٚ یہِ پرٛژھان؟ ژٕ کیٛاہ عملہٕ کران؟ أمۍ ووٚن أمِس سورُے واقعہ، یِتھ پٲٹھۍ گٔے دٔلیٖل۔ دوٚپنَس، ییٚلہِ ژےٚ مےٚ یہِ ووٚنُتھ، وَلہٕ بہٕ وَنَے، بہٕ کیٛاہ عملہٕ چھُس؟ مےٚ یہِ باغس نیران، یہِ مےٚ مٮ۪وٕ نیران، کھٔزٕر نیران، ژوٗنٛٹھۍ نیران، ٹنٛگ نیران، ٲر نیران، باقٕے فصل نیران، اَتھ چھُس بہٕ ترٛےٚ حصہٕ کران۔ اکھ حصہٕ چھُ کھٮ۪وان انا و عیالی، بہٕ تہٕ میون عیال۔ اکھ حصہٕ چھُس خرچاوان فی سبیل اللہ، اکھ حصہٕ چھُس لاگان واپس باغس دوا پٲشی، آب پٲشی۔ تَلہٕ سا یجبیاریُک دی نظر، سرہامیُک دی نظر، بیوریُک دی نظر، وۄپزنُک دی نظر۔ پتہٕ وٕچھ، یہِ چھا پننِس باغس، پننِس مٮ۪وس یی کران چھا؟ اَسہِ چھا زانٛہہ کوٚرمُت؟ اَسہِ چھا کوٚڑمُت اَمہِ منٛز کینٛژھا أسۍ دِمہو یہِ کٔمِس؟ عُشُر دِمہو، غریٖبس دِمہو، کٲنٛسہِ دِمہو اَمہِ منٛز اکھ پیٖٹیا، یوٗتاہ مےٚ واتہِ ہا بہٕ کڑٕ ہا، کوٚڑمُت چھا؟ اَدٕ أسۍ کیٛاہ ژھانڈان تیٚلہِ؟ أہنٛدِس باغس چھُ غٲبی طور سوزان پروردگار، برساوان بٲرِش۔ چھُ تیٚلہِ مُمکِن ییٚلہِ ژٕ کیٛاہ کرکھ؟ ییٚلہِ ژٕ یِژھا عملہٕ کرکھ۔ تیٚلہِ چھُ مُمکِن۔ دپان انس ابن مالک رضی اللہ تعالیٰ عنہ، أمِس یہودی بچس گوٚو خبرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس وٕچھُکھ موتٕکۍ آثار۔ یِتھ پٲٹھۍ کٔشیٖرِ اندر ونان، دپان أمِس چھِ زن تہِ کن پھیٖرمٕتۍ، چھےٚ نا؟ دپان یہِ چھُ زن یِہوٚے أمِس حض کن پھیٖرمٕتۍ، سُہ چھُ موتُک رنگ پھیوٗرمُت۔ أمِس وٕچھُکھ موتٕکۍ آثار۔ نبی کائنات صلی اللہ علیہ وسلمن دِژ أمِس بچس نظرا، دوٚپنس، اے گوٚبرٕ، پرکھ نا کلمہ، پرکھ نا لا الہ الا اللہ۔ گوٚبرن دِژ پننِس مٲلِس کُن نظرا۔ اما مول کیٛاہ؟ مول کیٛاہ ونٮ۪م؟ ییٚلہِ مٲلِس باسیو گوٚبُر چھُ پرنہٕ خٲطرٕ تیار، دوٚپنس، اطع ابا القاسم۔ یہِ ونان چھُے محمد رسول اللہ صلی اللہ علیہ وسلم، گوٚبرا مان۔ گوٚبرن پوٚر اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ ییٚلہِ کلمہٕ پوٚرُن تہٕ أمِس گوٚو انتقال۔ أمِس گوٚو انتقال، نٮ۪بر درٛاے محمد رسول اللہ۔ الحمد للہ الذی انقذہ من النار۔ شکر بنن پروردگارس، ییٚمۍ پروردگارن اکھ شخص بچو از نارِ جہنم۔ یعنی تعلیٖم و تربیت اوس، امیُک خیال اوس ہر وِزِ روزان، خبرِ گژھنہٕ وِزِ تہِ محمد۔ ادٕ أسۍ چھِ خبرِ گژھان، أسۍ چھا کانٛہہ تتہِ آسان بدل کینٛہہ أنٛزراوان کِنہٕ أسۍ چھِ أنٛزراوان باغس کیٛاہ گوٚو؟ أسۍ چھِ آسان صرف لُکھ ہُنٛد، نمو کیٛاہ کریو پتہٕ، ہاں؟ ہُمو کیٛاہ کریو پتہٕ؟ فلٲنۍ کریو پتہٕ یہِ چیٖز، اَہن حظ، تِمن کتہِ گژھِ؟ اتہِ وٕچھِو دیٖنٕچ دعوت ما لگہِ، اتہِ وٕچھِو کانٛہہ ما یی واپس۔ نبی کائنات صلی اللہ علیہ وسلم اوس یِمن چیٖزن ہُنٛد خیال، اور ژےٚ تہٕ مےٚ پزِ یِمن چیٖزن ہُنٛد خیال۔ ییٚلہِ کُنہِ جایہِ گژھو، اتٮ۪ن تہِ وٕچھو، اتٮ۪ن ما دعوتُک موقعہٕ، اتٮ۪ن تہِ ترٛاوو دعوتِ توحید۔ خبرِ گژھنس پٮ۪ٹھ، تعزیتس اندر، بدل کُنہِ جایہِ، گاڑِ منٛز ییٚتٮ۪ن گژھو، تتٮ۪ن گوٚژھ کمِچ؟ اللہ تعالیٰ سٕنٛدِ کُنرٕچ دعوت ونٕنۍ۔ یِتھ پٲٹھۍ تگہِ تہٕ تِتھ پٲٹھۍ، تاکہِ یہِ دعوت واتہِ پرٛٮ۪تھ کٲنٛسہِ نِش۔ کُن چھُ وحدہ لا شریک پروردگار عبادتس لایق، اور کُن چھُ لا شریک رسالتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی چھُ ییٚمہِ موضوعُک لُبِ لباب۔ مسلمانو، أزکہِ پٮ۪ٹھے کرو ارادٕ پنٕنۍ اولادن ہُنٛد قرآنس نزدیٖک، حدیثن نزدیٖک، اسلامس نزدیٖک، درسگاہن نزدیٖک، یِمن ہاوو تِم وتہٕ، یِمو وتو سۭتۍ رٲضۍ چھُ پروردگار، یِمو وتو سۭتۍ محشرس اندر رٲضۍ گژھِ محمد رسول اللہ صلی اللہ علیہ وسلم، تاکہِ سون دُنیا تہِ گژھِ آباد، ٲخرت تہِ گژھِ آباد۔ کیازِ یہِ اولاد بنی، نبی کائناتن کوٚر بیان صلی اللہ علیہ وسلم، اذا مات الانسان، ییٚلہِ انسان چھُ نیران، أمِس تہِ چھُ عملہٕ منقطع، الا ثلاث، مگر نہٕ ترٛےٚ چیٖز۔ اَتھ منٛز کوٚرُکھ بیان صدقے جاریہ، بیٚیہِ علمِ نافع، بیٚیہِ اولادِ صالح۔ یہِ چھُ جٲری روزان، یہِ نماز پٔرتن، یہِ صدقہٕ خیرات کٔرتن، یہِ کانٛہہ تہِ عمل کٔرتن، مٲلِس ماجہِ چھُ باضٲبطہٕ طور اَمیُک فٲیدٕ واتان۔ یہِ چھُ ژےٚ بکار، یتھ دُنیاہس اندر مرنہٕ پتن تہِ لگی بکار، اور محشرس اندر تہِ لگی۔ نبی کائناتن کوٚر بیان صلی اللہ علیہ وسلم، پننِس مٲلِس ماجہِ سۭتۍ ٲسۍزیو مرنہٕ پتن تہِ رُت سلوک، مرنہٕ پتن تہِ ٲسۍزیو مٲلِس ماجہِ سۭتۍ رُت سلوک کران۔ واریاہن چھُ وُنہِ تہِ شک، ہے جماعتھا، یِم چھِ دپان، نہ حظ، موٗد تہٕ أتھۍ سۭتۍ مۄکلیو رشتَے۔ ہاں، ژٕ نیوٗن دبس منٛز تہٕ پتہٕ چھُنہٕ رشتہٕ وشتہٕ۔ یہِ کیٛاہ ووٚن؟ أسۍ چھِ دپان، مرگُزار گٔژھِو، مٲلِس ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ گٔژھِو، بٹوار، آتھوار، ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جمعہ، ییٚمہِ ساتہٕ خۄش گژھِ۔ دۄہس منٛز گٔژھِو ترٛیٚیہِ لٹہِ، اتھ کُس کرِ نکار؟ زیارت قبور چھُ سنت رسول صلی اللہ علیہ۔ اتھ پرٛٮ۪تھ دۄہ گژھِ تن مرگُزار، اتھ کُس رُکاوِ؟ البتہ أسۍ چھِ رُکاوٹ یتھ چیٖزس کران، ؤریس گوٚو نہٕ یہِ زٕہٕنۍ، عیٖذ دۄہٕے چھِ أمِس فرصت۔ 27 ؤرین گوٚو نہٕ زٕہٕنۍ، مگر ییٚمہِ دۄہ خانٛدر کوٚرُس، اَمے دۄہ چھےٚ دیو دستار پٔج ہٮ۪تھ۔ ہاں، اَمہِ دۄہ کیٛاہ چھُے کَرُن؟ ژےٚ نَے زانٛہہ 27 ؤرین منٛز گوٚمتُے۔ یہِ چھُ کیٛاہ گژھُن؟ پرٛٮ۪تھ دۄہ گژھُن۔ پتہٕ دعایہِ مغفرت کرُن مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ۔ باضٲبطہٕ طور چھُ أمِس درجاتن بُلندی کران پروردگار۔ مرنہٕ پتن تہِ ٲسۍزیو پننِس مٲلِس ماجہِ سۭتۍ رُت سلوک۔ یارو کوٚر بیان، مرنہٕ پتہٕ کیٛاہ حظ گوٚو رُت سلوک یا رسول اللہ صلی اللہ علیہ؟ کیٛاہ کوٚرُکھ بیان؟ ژوٗرمہِ دۄہ ٲسۍزیو بوٚڑ داند انان، بیٚیہِ کٹھ پانٛژھ دہ، نتہٕ ٲسۍزیو 40,000 ژۄچہِ کران۔ یہِ کوٚرکھا بیان؟ نہ۔ دوٚپُکھ، مرنہٕ پتہٕ گوٚو رُت سلوک میانیو یارو۔ اگر مول گُزریو، مٲلۍ سٕنٛدۍ رشتہٕ دار اگر زِندَے، تِمن سۭتۍ کٔرِو رُت سلوک۔ اگر مٲلۍ سٕنٛدۍ دوست زِندَے، تِمن سۭتۍ کٔرِو رُت سلوک، زن کوٚرُتھ مٲلِس سۭتی رُت سلوک۔ اگر موج گُزرے، ماجہِ ہٕنٛدۍ رشتہٕ دار زِندٕ، یِمن سۭتۍ کٔر رُت سلوک، زن کوٚرُتھ کٔمِس سۭتۍ رُت سلوک؟ ماجہِ سۭتۍ۔ شخصا اکھ آو، أمی کوٚر بیان، دوٚپُن، مےٚ حظ کوٚر بوٚڑ گۄناہ یا رسول اللہ صلی اللہ علیہ۔ بوٚڑ گۄناہ گوٚو یتھ حد گژھِ مقرر، کوڑٕ لگن، ہاں؟ حد گژھِ مقرر۔ مےٚ حظ کوٚر بوٚڑ گۄناہ۔ موج چھےٚ زِندٕ؟ دوٚپُن، نہ حظ، موج چھَم گُزریمٕژ۔ ماس چھےٚ زِندٕ؟ دوٚپُن، اہن حظ، ماس چھَم۔ گژھ ماس سۭتۍ کٔرۍزِ رُت سلوک، بٔڑِس گۄناہس کری معاف پروردگار۔ تۄہہِ چھا فکرِ تران؟ ییٚتہِ چھِ دپان، موج گُزرے، ماتامال کیٛاہ واتان؟ ہاں؟ ماس کیٛاہ واتہِ؟ چھا ونان کِنہٕ نہ؟ ژوٗرمہِ دۄہ مور بوٚڑ کتھ، بیٚیہِ کٔرۍ داند وان، مگر پتہٕ چھِ ماسہِ سۭتۍ رشتہٕ مۄکلاوان۔ یہِ چھُ رُت سلوک کینٛہہ، مےٚ کٔرۍزیو معاف۔ مول گُزریو، دپان، پِتٕر کیٛاہ واتہِ وۄنۍ؟ پۄپھ کیٛاہ واتہِ؟ مۄکلیو سُہ رشتہٕ سورُے۔ نہ، نہ۔ مرنہٕ پتہٕ کوٚرُکھ رُت سلوک، یی بیان۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہما چھُ مدیٖنہٕ کہِ بازرٕ مٔنٛزۍ پکان، اَتہِ سمکھیوُس شخصا اکھ، سوارِ پٮ۪ٹھ بۄن بۄن۔ دوٚپنَس، "ما اسمک، ژےٚ کیٛاہ ناو؟ ما اسم ابیک، مٲلِس کیٛاہ چھُے ناو؟" ییٚلہِ یہِ ووٚنُن، اَمہِ پَتہٕ وولُن سرِ مُبارکہٕ پٮ۪ٹھ یہِ پَنُن عمامہٕ شریٖف بۄن، یہِ لوگُن أمِس گامہٕ کِس کَلَس، سرِ مُبارکَس۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ کٔڑِن چَندٕ منٛز دینار دِرہم، یِم تہِ دِتنَس۔ پَتہٕ تُجِن پَنٕنۍ سوٲرۍ تہٕ یہِ تہِ کٔرنَس حوالہٕ۔ یار گٔے پریشان، دوٚپُن، "یہِ کیٛاہ دٔلیٖل؟ أمۍ کیٛاہ کوٚر یہِ؟" ییٚلہِ اُکنُے پَہَم درٛاے، پرٛژھوس، دوٚپُس، "ہے عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، ژےٚ کیٛاہ کوٚرُتھ؟ اگر ژےٚ أمِس گامہٕ کِس رۄپیہِ 10 یوت دِژییَتھ یا رۄپیہِ 100 یوت دِژیوتھ، یا گژھِ ہا اَتھ پٮ۪ٹھ تہِ رٲضۍ۔ ژےٚ دیُت أمِس واریاہ ویلیو، مقام، مرتب، عمامہ شریف تہِ سوٲرۍ تہِ، کیٛاہ دٔلیٖل؟ دوٚپنَس، یہِ اوس میٲنِس ابا جانَس دوستہٕ سُنٛد نیٚچوٗ۔ یہِ اوس میٲنِس ابا جانَس دوستہٕ سُنٛد۔ مےٚ چھُ بوٗزمُت از زبانِ دُرفشاں محمد صلی اللہ علیہ وسلم۔ میٲنِس مٲلِس ماجہِ سۭتۍ ٲسۍزیو مرنہٕ پتہٕ تہِ رُت سلوٗک کران۔ بار بار پرٛٮ۪تھ نٮ۪مازِ، پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ وِزِ، پرٛٮ۪تھ گرِ پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ مغفرتُک دُعا۔ یِم چھِ آسان محتاج پتہٕ۔ مرنہٕ پتہٕ چھِ محتاج گژھان۔ اَمہِ پتہٕ چھِ آسان پرٛاران۔ اور ژےٚ پزی بار بار پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ مغفرتُک دُعا کرُن۔ یہِ چھِ ذمہٕ دٲری أکِس اولادس بنان۔ امہِ پتہٕ ییٚلہِ مول موج ہٕنٛدِ خٲطرٕ کیٛاہ بنہِ؟ شفیق تہٕ رفیق، رب ارحمہما کما ربیانا صغیرا۔ رب کٔرِن سانٮ۪ن مالٮ۪ن ماجٮ۪ن اصلُک ہدایت، یِمن گُزریمٕتۍ تِمن کٔرِن جنتس اندر جاے پروردگار۔ پروردگار عالم دین و دنیا کر آباد، پروردگار عالم دین و دنیا کر آباد۔ یہِ چھُ دارالمواسات ییٚتہِ چلان بیت المال، اور یِمو چھُ اتھ معاملس اندر آکسیجن مشین تہِ أنمٕژ اور باقٕے چیٖز تہِ أنمٕتۍ۔ اللہ تعالیٰ کرِکھ دین و دنیا آباد۔ یہِ چھُ لگان ضروٗرت بار بار پیشنٹن، اور تِم چیٖز یِم یتھ دورس منٛز بکار لگان کٲنٛسہِ، یِمن چیٖزن ہُنٛد گوٚژھ اہتمام آسُن پننٮ۪ن گامن اندر، پننِس بستی اندر، پننٮ۪ن بیت المالن اندر۔ یِمے چیٖز چھِ روزان ذخیرٕ آخرت۔ اگر أسۍ یژھو، یِمو چھُ اکھ اوٚنمُت، أسۍ اَنو بیٚیہِ زٕ، کرو ایویلیبل، بیٚیہِ کرو کینٛہہ جمع۔ ییٚتٮ۪ن وٕنکٮ۪ن اگر جمع کرو، اللہ تعالیٰ کرِ دین و دنیا آباد۔ یہِ بیت المال خٲطرٕ یہِ کٔرِو کامیاب، کیازِ پرٛٮ۪تھ کُنہِ بستی اندر گوٚژھ بیت المال آسُن۔ یہِ چھُ پرٛٮ۪تھ ساتہٕ بکار لگان، کانٛہہ چھُ بٮ۪مار آسان، کٲنٛسہِ چھُ بدل چیٖز آسان، انسانس چھُ یہِ سپورٹ کران۔ اللہ تعالیٰ کٔرِو دین و دنیا آباد۔ امہِ خٲطرٕ کٔرِو چندٕ جمع، رب کٔرِو تُہُنٛد دین و دنیا۔ یِمو پٔتمِس آکسیجن مشین تہِ کٔرمٕژ مدد، تِمن تہِ کٔرِن اللہ تعالیٰ دین و دنیا آباد۔ رب کٔرِنکھ برکت عطا، خٲر عطا۔ اللہ تعالیٰ کٔرِن سارنٕے ہُنٛد دیُن پننہِ دربار قبوٗل۔ پروردگار وننس بوزنس سۭتۍ عمل کرنُک توفیق۔ سانٮ۪ن کبیر صغیر گۄنہن کر مغفرت، سٲنۍ خطا کر معاف، سٲنۍ جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ پروردگار عالمین، یِم بٮ۪مار تِمن کر شفا، ہسپتال کٮ۪ن بٮ۪مارن شفا، لا علاج بٮ۪مارن شفا۔ ربا، یِم گرن اندر بٮ۪مار تِمن کر شفا۔ پروردگار عالمین، وُنہِ اوسُس بہٕ أکِس گرس اندر، تِمن ٲس بچی تہِ بٮ۪مار، بیٚیہِ ٲس بیٛاکھ اَسہِ پننہِ تتہِ ہمشیر سۄ تہِ بٮ۪مار۔ رب کٔرِن تِمن تہِ شفایہِ کٲمل عطا، شفایہِ عاجلہ کٔرنکھ عطا پروردگار۔ پروردگار عالمین، اَسہِ سارنٕے یِم تہِ بٮ۪مار تِمن سارنٕے کر شفا۔ رب، أنٛدرِمٮ۪ن بٮ۪مارن أنٛدری شفا، نیٚبرِمٮ۪ن بٮ۪مارن نیٚبری شفا، ہسپتال کٮ۪ن بٮ۪مارن شفا، لا علاج بٮ۪مارن شفا۔ پروردگار، یِم گُزریمٕتۍ تِمن کر جنتس اندر جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر۔ پروردگار، حٲضرو اندر أمِس مول موج قبرِ اندر، رب، شفیق مالٮ۪ن ماجٮ۪ن کر مغفرت، شفیق مالٮ۪ن ماجٮ۪ن کر مغفرت۔ رب، جنتس اندر کرُکھ جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر۔ رب، یہِ علاقہٕ یِمو تہِ یتھ مسجد شریفس معاونت کٔرمٕژ، زٔمیٖن ترٛوومُت یا یتھ میٹنگ ترٛٲومٕژ، بناونس اندر مدد کوٚر، یِم گُزریمٕتۍ رب، تِمن کر جنتس اندر جاے۔ یِم زندٕ تِم تھاوُکھ ہدایتس پٮ۪ٹھ۔ رب، ییٚتہِ نماز پرن وٲلۍ کرُکھ آباد، پرناون وٲلۍ کرُکھ آباد، خطابت کرن وٲلۍ کرُکھ آباد، ییٚتیُک انتظام چلاون وٲلۍ کرُکھ آباد۔ ربا، یہِ علاقہٕ کرُن آباد۔ ییٚتہِ آو توحید سنتُک بہار، ییٚتہِ آو توحید سنتُک بہار۔ ییٚتہِ کٮ۪ن باغاتن کر برکت، ییٚتہِ کِس فصلس کر برکت، ییٚتہِ کِس زراعتس کر برکت۔ پروردگار، اسہِ کر رحمتِ باران نٲزِل۔ پروردگار، رحمتِ باران کر نٲزِل۔ عظمت والہِ ربا، رحمتِ باران کر نٲزِل۔ پروردگار، از برساو رحمتِ باران۔ ربا، از برساو رحمتِ باران۔ ربا، وۄنۍ گٔژھِنۍ یہِ زیٖٹھ خۄشک سٲلی ختم۔ پروردگار، وۄنۍ برساو رحمتِ باران۔ ربا، ژٕ مہٕ وٕچھ سانٮ۪ن گۄنہن کُن۔ پروردگار، ژٕ چھُکھ غفور الرحیم۔ ربا، وۄنۍ یی نہٕ جاناوارن ہُنٛد آر، وۄنۍ یی نہٕ چارپاہن ہُنٛد ہار۔ پروردگار، وۄنۍ برساو رحمتِ باران۔ پروردگار، وۄنۍ برساو رحمتِ باران۔ عظمت والہِ ربا، دین و دنیا کر آباد۔ پروردگار، دین و دنیا کر آباد۔ ربا، یِم بے روزگار تِمن سوز روزگار۔ ربا، یِم بے اولاد تِمن سوز اولاد۔ ربا، کارٕبار کرن والٮ۪ن کر کارٕبارس برکت۔ تاجر پیشن کر تجارتس برکت۔ تاجر پیشن کر تجارتس برکت۔ پروردگار عالم، تاجر پیشن کر تجارتس برکت۔ پروردگار عالمین، نڑِ مزورن کر صحت کامل عطا۔ ربا، کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن کر پردٕ پوشی۔ پروردگار عالم، گوٚبر مالٮ۪ن پردٕ پوشی۔ پروردگار، عیال بارن کر یٲری۔ ربا، عیال بارن کر یٲری۔ بے اولادن سوز اولاد، اولادِ نرینہ کرُکھ عطا، اولادِ صالح کرُکھ عطا۔ پروردگار عالم، چانہِ دربار چھِ کران زارٕ پار۔ ربا، بے سکوٗنن کر سکوٗن عطا، بے قرارن کر قرار عطا۔ پروردگار، یہِ علاقہٕ کرُن آباد۔ ربا، سانٮ۪ن کبیر و صغیر گۄنہن کر مغفرت، سٲنۍ جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ ربا، پننہِ ڈیرٕ کر سیر، عظمت والہِ ربا، پننہِ ڈیرٕ کر سیر۔ پانس ورٲے مہ تھاو کٲنٛسہِ سۭتۍ محتاج۔ یہِ چھِ یِمو أنمٕژ آز یہِ آکسیجن خٲطرٕ یہِ مشیٖن یا باقٕے یِم چیٖز۔ اللہ تعالیٰ کَرِ دین و دُنیا آباد۔ یِمن چھِ بیٚیہِ تہِ معاونتٕچ ضروٗرت، تاکہِ یہِ بیت المال پکہِ برونٛٹھ، یِم انن بیٚیہِ تہِ یِم اِکوِپمنٹ یِم اتھ ضروٗرت چھِ لگان، تاکہِ یہِ واتہِ اتھ معاملس اندر تِمن یِمن یہِ ضروٗرت چھِ لگان۔ اللہ تعالیٰ کٔرِو دیٖن و دُنیا آباد۔ پرٛٮ۪تھ کانٛہہ چھُنہٕ آسان اتھ قٲبِل سُہ ہیٚکہِ گرِ أنِتھ، اور یہِ چھُ تِمن تام واتان یِم غریٖب تہٕ غُربات چھِ آسان۔ کٲنٛسہِ واتہِ مدد، اللہ تعالیٰ کٔرِو تُہنٛدٮ۪ن بٮ۪مارن شفا، اللہ تعالیٰ کٔرِو تُہنٛد جٲیز حاجات روا، مُشکلات کٔرِو دوٗر، کیازِ یہِ چھُ بنان انشاءاللہ ذخیرہ آخرت، یہِ چھُ تُہنٛدِس آخرتس اندر جمع گژھان۔ چھا تِم یِم دپان أسۍ کرو معاونت؟ چھا کانٛہہ یُس دپان بہٕ دِمہٕ 1000 رۄپیہِ، 500 رۄپیہِ، 200 رۄپیہِ، 10,000 رۄپیہِ، ییٚمِس یہِ آسہِ؟ اللہ تعالیٰ کٔرِو دیٖن و دُنیا آباد۔ رۄب کٔرِو تۄہہِ پننٮ۪ن تتھ معاملس اندر خزانو اندر عطا۔ اللہ تعالیٰ سوٗزِو زیادٕ زیادٕ۔ یہِ صدقات و خیرات گوٚژھ کرُن۔ یہِ چھُ آسان رد البلا، یہِ چھُ رد البلا آسان۔ امہِ سۭتۍ چھِ بلاے گژھان دوٗر۔ اگر تُہۍ اتھ معاملس اندر پننہِ چندٕ 100 رۄپیہِ، 200 رۄپیہِ، 1000 رۄپیہِ، 2000 رۄپیہِ کٔڑِو، امہِ سۭتۍ چھُ پروردگار، کٔشیٖرِ ہُنٛد چھُ عادت، مےٚ کٔرۍزیو معاف، أسۍ چھِ تمہِ ساتہٕ خرچاوان ییٚلہِ ترٛٹھ چھِ آسان ؤژھمٕژ۔ ترٛٹھ وَسنہٕ برونٛٹھٕے گوٚژھ کیٛاہ خرچاوُن؟ وُنہِ چھُ آسان اللہ تعالیٰ سٕنٛدِ دربار کیٛاہ مُصیٖبت یِنہٕ وول۔ ژےٚ چھِ آسان گرِ حالات اصل، 500 رۄپیہِ، 1000 رۄپیہِ کوٚڑُتھ، یہِ مُصیٖبت چھُ، یہِ چھُ مُصیٖبت ٹلان۔ تۄہہِ چھا فِکرِ تران؟ ادٕ کٔشیٖرِ ہُنٛد چھُ پتہٕ ییٚلہِ ترٛٹھ وسان، پتہٕ دپان وۄنۍ خرچ، از گٔے مٔشیٖد 500، یِم گٔے وۄنۍ غریٖبس 500، یِم گٔے، گۄڈَے خرچاو، اللہ تعالیٰ ٹالہِ یہِ مُصیٖبت۔ یِم چھِ آسان اتھ معاملس اندر، یِم چھِ رد البلا کٔرمٕتۍ بیان نبی رحمتن، اور امہِ سۭتۍ چھُنہٕ، ما نقصت صدقۃ من مال، امہِ سۭتۍ چھُنہٕ مالس گژھان کمی کینٛہہ، امہِ سۭتۍ چھُ مال بڑان، یُتُے یوت نہٕ کینٛہہ۔ کل امرئ فی ظل صدقتہ، پرٛٮ۪تھ کانٛہہ چھُ آسہِ پگاہ محشرس اندر پننہِ صدقہٕ و خیرات کِس سایس تل، توٚتن تام حتی یقضی بین الناس، یوٚتن تام نہٕ لُکن درمیان فٲصلہٕ کرِ پروردگار، توٚتن تام آسہِ اکھ انسان کتھ سایس تل؟ صدقہٕ و خیرات کِس سایس تل۔ کُس دپان بہٕ بناو سایہِ؟ تۄہہِ اندر تُہۍ سُہ تُلہِ اتھٕ تھوٚد یُس دپان بہٕ بناو سایہِ محشرس اندر پننہِ خٲطرٕ؟ کٕہٕنۍ نہ؟ بہٕ تُلہٕ اتھٕ تھوٚد، بہٕ بناو انشاءاللہ۔ نہ، دیُن چھُنہٕ کینٛہہ امہِ خٲطرٕ۔ دیُن نہ چھُنہٕ، چھا دپان سایہِ بناوو کِنہٕ کینٛہہ؟ نہ، کٕہٕنۍ چھُنہٕ، سایہِ بناوو انشاءاللہ۔ پگاہ رٹہِ پروردگار پننِس سایس تل۔ کٔمِس کٔمِس رٹہِ انشاءاللہ؟ تیار کُس کُس؟ تَلہٕ حض اتھٕ تُلِو تھوٚد دۄنوَے اتھٕ، اسہِ رٔٹِن سایس تل پروردگار۔ سارنٕے رٔٹِن اسہِ سایس تل پروردگار۔ وۄنۍ چھِ 500-500 دِنۍ، سایہِ تل کرِ پروردگار انشاءاللہ۔ کُس کُس دی؟ کُس کُس دی؟ انشاءاللہ 500 رۄپیہِ، اللہ تعالیٰ کٔرِنو دیٖن و دُنیا۔ 500 حض، اللہ تعالیٰ کٔرِنو دیٖن و دُنیا آباد۔ 100 رۄپیہِ، اللہ تعالیٰ کٔرِنو دیٖن و دُنیا آباد۔ 100، 200، 500، کوٗتاہ؟ 100 رۄپیہِ، اللہ تعالیٰ کٔرِنو دیٖن و دُنیا۔ 500 حض، 500۔ بیٚیہِ کُس دپان؟ أنِو سا، اللہ تعالیٰ کٔر، بیٚیہِ دپان پٔتۍ کِنۍ بُزرگ 500، اللہ تعالیٰ کٔرِو، 100 رۄپیہِ ٲسۍتن۔ یہِ ٲسۍتن نبی پاک صلی اللہ علیہ وسلم کوٚرمُت، یہِ ٲسۍتن اَکُے کھٔزٕر یا اوٚڑُے کھٔزٕر۔ اتھ چھُ یوٗتاہ طاقت آسہِ۔ اللہ تعالیٰ کرِ دیٖن و دُنیا آباد انشاءاللہ۔ یہِ چھُ تُہنٛدے خٲطرٕ، یہِ لگہِ تُہنٛدے بستی بکار انشاءاللہ۔ اللہ تعالیٰ کٔرِنو بٮ۪مارن کٔرِنو شفا پروردگار۔ اللہ تعالیٰ بچٲوِنو بٮ۪ماریو نِش۔ البتہ یہِ چھُ بکار لگان، یہِ گوٚژھ آسُن پننِس علاقس اندر۔ دِیِو اللہ تعالیٰ سٕنٛدِ وتہِ اندر، یہِ چھُ اللہ تعالیٰ سٕنٛدِ وتہِ اندر دیُن۔ کٲنٛسہِ بکار، اللہ تعالیٰ کرِ تۄہہِ مُصیٖبتو نِش دوٗر انشاءاللہ۔ رۄبا پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ محتاج، سون دیٖن و دُنیا کر آباد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔